شرور أنفسنا ومن سيئات أعمالنا ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا وشفيعنا ومرشدنا ومولانا محمدا عبده ورسوله أما بعد قال الله عز وجل في كتابه أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الرسل كلوا من الطيبات واعملوا صالحا أو كما قال الله تعالى عن عبد الله بن مسعود رضي الله تعالى عنه أن النبي صلى الله تعالى عليه وسلم قال طلب كسب الحلال فريدة بعد الفريدة أو كما قال عليه السلام صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد وأصحاب محمد وبارك وسلم اللهم صل على محمد وعلى آل محمد وأصحاب محمد وبارك وسلم اللهم صل على محمد وعلى آل محمد وأصحاب محمد وبارك وسلم قرآن پاکچ آیت آیتو کا اکھ حصہ پر اور بے پر حدیث مبارک آکھ حدیث پاک چھو حدیثش کتاب اکھ کنز العمال تحت اندر چھے روایت ات آیت ست حدیث سندر چھے مضمون آیت سندر اللہ پاک فرمان یا ایہا الرسل اے انبیاء کرامن ہنز جماعت رسولن ہنز جماعت وہ مخاطب شو اللہ تبارک و تعالی پنن انبیاء کرامن کلو من الطیبات کھیو چیو حلال پاک طیب وعملو صالحا بکریو رت اعمال وہ قرآن پاک چاہے حدیث مبارک حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ چھنک نقل کرن والی صحاب سب فرماون کہ نبی علیہ السلام والسلام فرمو طلب کسب الحلال فریضتم بعد الفریضہ اولین فرائضو پچو اک اہم فرض حلال کمائی ہنس تلاش تا طلب حلال کمائی ہنس طلب کیچو اولین فرضو پت بارال اہم فرض وہ دشمنی ہن ترجم انبیاء کرامن تے چھ حکم پاکیز کھن چون اور یہ حکم چھ اللہ پاک عام ایمان والن تے دیوان اے میانو ایمان والو بندو کھیو حلال پاک تو ایو ایمان لوگو
اِنسانَس یُس دُنیاہَس منٛز کھیٚون چیٚون یہِ چھُنہٕ أچھ رُیِتھ کیٚنٛہہ، بلکہِ چھُ أمِس کھیٚن چیٚن برٛونٛٹھ نظر دِنۍ، یُس مےٚ برٛونٛہہ کُن آو یہِ چیٖز یہِ چھا حلال کِنہٕ نہٕ، حلال چھا کِنہٕ نہٕ، چھُ ضروٗری. أچھ ٹُیِتھ چھُنہٕ کھیٚون کیٚنٛہہ. اللہ پاک بَچٲیِن، اگر اکھ اِنسان غلط غذا ترٛاوِ پنٛنِس وجوٗدَس اَنٛدَر، چھُ واریاہ خطرناک جُرُم. اَکھ بُزرگ وٕچھ، تٔمِس چھِ واریاہ زیٹھ عُمر، وٕنہِ چھِ زِندَے واریاہ، 1 ہَتھ 20 تقریٖباً، اور بیٚیہِ چھِ وٕنہِ تہِ ٹھیٖک پٲٹھۍ پنٛنیو أچھو پَران قۄرانِ پاک، شیٖشہٕ لاگنہٕ بغٲر، آنکہِ لاگنہٕ بغٲر. پَتہٕ پِرٛژھُکھ تٔمِس، ژےٚ کیٛاہ راز چھُ یِوان اَتھ منٛز نظرِ کہِ یہِ زیٖٹھ عُمر اور اَمہِ اَندازُک حال، ہوش مےٚ کَمر، أچھَن ہُنٛد گاش چھِ فرمیشَن. زِندگی منٛز اَکھ چیٖز زٕہٕے تہِ کوٚرمُت، سُہ گوٚو حرام چھُنہٕ مےٚ کھیوٚمُت زٕہٕنۍ، مےٚ چھِ ہمیشہِ کیٛاہ کھیوٚمُت، حلال، ہمیشہِ أمِش کٔر مےٚ پابنٛدی. احادیٖثَن اَندَر چھُ حرام کھٮ۪نَس پٮ۪ٹھ واریاہ خطرناک وعیٖد آمٕژ، پَنُک یُس اِنسان حرام کھیٚیہِ سُہ ہَسا چھُ تٔمۍ سُنٛد جِسم پَتہٕ اَتھٕ لایِتھ یہِ گژھِ نہٕ جہنَمَس ترٛاونہٕ، یعنی حرام کھٮ۪نُک نٔتیٖجہِ چھُ یہِ کوٚت گژھِ، جہنَمَس. بَڑٕ خطرناک. اور بَندَس تہٕ اللہ پاکَس یُس تعلُق چھُ، بَندَس تہٕ اللہ پاکَس یُس رَبطہٕ چھُ، سُہ رَبطہٕ چھُ گژھان زارٕ پارٕ دُعاہَس منٛز زیادٕ مضبوٗط. اور اَتھ زارٕ پارَس مُتعلِق فرمو نبی علیہ الصلوۃ والسلام، اَکھ شخصا چھُ زیوٗٹھ سفر طے کٔرِتھ آمُت، پراگندا حال، پراگندا باغ، مَس چھُس بِچٲرِس ہورٕ یورٕ گوٚمُت، کیٛازِ سفر کٔرِتھ چھُ آمُت، حالت تہِ چھَس عجیٖب، پھُٹمُت، تھوٚکمُت، پیوٚمُت، عٲجزی، اِنکِسٲری چھِ نظرِ یِوان. اور تَمہِ پَتہٕ تُلۍ أمۍ اَتھٕ پَنٕنۍ تھوٚد رۄبہٕ سٕنٛدِ بارگاہہِ منٛز، حالت چھَس عٲجزی ہِنٛز، تھوٚکمُت، پھُٹمُت، کِبرٕ غروٗر چھُنہٕ نظرِ یِوان کیٚنٛہہ. پَتہٕ چھُ یا رۄب، یعنی خۄدایا میون دعا کَر قبوٗل، خۄدایا میون بوز. پَتہٕ چھِ دعا کَران یِتھٮ۪ن حالاتَن منٛز، یعنی یِم تَمام حالات چھِ أمِس تِتھۍ أمۍ سُنٛد دعا گوٚژھ فوراً قبوٗل. یہِ چھُ فرمو، لیکِن حال چھُ أمِس یہِ، مَأکَلُہُ حرام، مَشرَبُہُ حرام، مَلبَسُہُ حرام، کھیوٚن تہِ أمۍ سُنٛد حرام، چیوٚن تہِ أمۍ سُنٛد حرام، لِباس لٲگِتھ اَتھ اَندَر تہِ حرامٕچ آمدٔنی أمۍ استعمال کٔرمٕژ. فرمو، فنا یُس سجاب الحا، یہِ چھِ دیوان، أمۍ سُنٛد دُعا یی نہٕ قبوٗل کَرنہٕ، نہ خانے کعبچہِ گِلاف کیٛازِ کَرِ نہٕ یہِ تھپھ، مُلتَظَمَس پٮ۪ٹھ کیٛازِ لَگہِ نہٕ سیٖنہٕ خانے کعبَس کُن، پَتہٕ کوتاہ تہِ زارٕ پار کٔرۍتَن، ییٚمہِ وقتہٕ عقلہِ حرام آسہِ، شُربے حرام آسہِ، لِباس حرام آسہِ، رو نبی علیہ الصلوۃ والسلام پانہٕ پنٛنہِ مُبارک پَزِ زَمٕنۍ، فَأَنّٰى یُسْتَجابُ لَہٰ، کٕہٕنۍ دعا قبوٗل ہوگی. عِباداتَن ہٕنٛدِس قبوٗل تہٕ رَدَس منٛز چھُ حلال و حرامَس زَبردست دخل. ییٚلہِ اگر اَکھ اِنسان حرام کھیٚیہِ، أمِس پَزِ، أمِس چھُ واریاہ کَم اُمید تھاوٕنۍ میٛٲنۍ عمل کٔمۍ کَرنہٕ، قبوٗل کَرنہٕ، واریاہ زیادٕ چھُ اَمیُک خدشہٕ کہِ أمِس یی چھُ واریاہ دخل اَمیُک حلال کَمایہِ ہُنٛد. اللہ اکبر، سٮ۪ٹھاہ چھِ شریعتَن دیٖنَن اَتھ پٮ۪ٹھ زور دیُتمُت. یہِ چھِ سۄ اَکھ کَتھ یَتھ پٮ۪ٹھ واریاہ کَم چھِ یِوان بولنہٕ تہٕ واریاہ کَم چھِ یِوان بوزنہٕ. وٕنۍکٮ۪س چھِ اَکھ ریس اَکھ لٔگِتھ صرف کَمایہِ ہٕنٛز، حلال و حرامٕچ تمیٖز چھِ آمٕژ تھاونہٕ بِلکُل بالایے طاق، مقصد چھُ صرف زیادٕ کھۄتہٕ زیادٕ گژھِ مےٚ نِش پونٛسہٕ. سُہ کَمہِ طٔریٖقی یہِ چھِنہٕ وٕچھان کیٚنٛہہ، واضح نافرمٲنی، واضح حرام طٔریٖقہٕ اختیار کٔرِتھ چھِ لُکھ پونٛسہٕ کَماوان، مال کَماوان، ایمان وٲلۍ مال کَماوان. اللہ پاک کٔرِ سانٮ۪ن حالَن پٮ۪ٹھ رحم. اور حلالَس کیٛاہ چھُ اَثر؟ اگر حلال امید بَرٕ کھیوٚو، حرامَس گژھٮ۪س یہِ حرام کھٮ۪تھ لَگہِ نافرمٲنی، کیٛاہ لَگہِ؟ حرام غذا ییٚلہِ اِنسان کھیٚیہِ، اَمہِ پَتہٕ چھِ واریاہ زیادٕ گۄنہَن ہُنٛد کیٛاہ وۄتھان، خیالات، گۄنہَن ہُنٛد اَندیشہٕ، بٔلکہِ گۄنہَن ہُنٛد مُبتلا تہِ گژھان کُنہِ وِزِ. کَمہِ سۭتۍ؟ حرام سۭتۍ. اَسہِ چھِ واریاہ اَسہِ منٛز مثلاً تِم یِمَن زَن کیٚنٛہہ سٮ۪ٹھاہ اللہ تعالیٰ سٕنٛز نافرمٲنی پریشان تہِ چھِ کَران کہِ گۄناہ چھِ گژھان، حالانٛکہِ دِل چھُ یَژھان گۄناہ گوٚژھ نہٕ گژھُن
تَتھ یِم مُختلِف وجوٗہات چھِ، تَتھ منٛز چھُ اَکھ بُنیٲدی وجہ یہِ تہِ، اگر حلال کھیوٚن چیوٚن اوس نہٕ کینٛہہ، اگر غذا صحیح اوس نہٕ کینٛہہ فرموکھ، تیٚلے وۄتھن أمِس گۄنہٕکۍ تقاض. قۄرانِ پاکَن کیٛاہ وَن، یا ایُّہَا الرُّسُل کُلوٗ مِنَ الطَّیِّبَات، اے اَنبِیاءَن ہٕنٛز مُقَدَّس جماعت، تُہۍ کھیٚیِو پاکیٖزٕ غذا، وَعملوا الصَّالِحَات، تَمیُک نٔتیٖجہٕ نیرِ تُہٕنٛدِ مُبارَک بَدنہٕ منٛز نیرن رٕتی ہوت اعمال. کیٛاہ نیرن؟ گوٚو عقلِ حلالَس چھُ تعلُق نیک اعمالَن سۭتۍ، یُس رُت غذا کھیٚیہِ تٔمِس نیرن ضروٗر زِندگی اَندَر کٕم نیک اعمال. تہٕ نبی علیہ الصلوٰۃ والسلام کیٛاہ فرمو، فرمو فرایضو پَتہٕ چھُ اہم فرض کُس، حلال کمایہِ ہٕنٛز طلب، حلال یہِ موضوٗع چھُ واریاہ اہم. سانہِ زِندگی منٛز چھُ وٕنکیٚس واریاہ بوٚڑ اکھ سہلاب آمُت کہِ آمدٔنی مُتعلِق چھِنہٕ أسۍ سونٛچان کینٛہہ، أسۍ چھِ وٕچھان کینٛہہ یِم یِن یِم یِنا جایز طٔریٖقہٕ یِنہٕ ناجایز طٔریٖقہٕ. اَتھ مُتعلِق کَرو مُختصر گُزٲرِش. کیٛاہ فرمو، یُس زَن رِزقِ حلال چھُ، یہِ کیٛاہ چھُ رِزقِ حلالٕچ طلب ژھانڈُن حلال رِزق، یہِ تہِ چھُ فرض. کیٛاہ چھُ یہِ چھُ فرض. ٹھیٖک نمبر اکھ کَتھ ؤنِکھ یہِ اَتہِ تُل فِکرِ، اگر اَکھ اِنسان حلال رِزقہِ کِس تلاشَس منٛز درٛاو، ٹھیٖک، یہِ درٛاو زٔمیٖنَس پٮ۪ٹھ، نِیَت کیٛاہ چھَس، حلال گوٚژھ میلُن، حلال گوٚژھ میلُن. یہِ درٛاو آفِس کَمہِ غرضہٕ خٲطرٕ، میٛٲنۍ آمدٔنی گٔژھ نہٕ حرام گژھٕنۍ، نہ بہٕ دِمہٕ ڈیوٗٹی. اور یہِ درٛاو تِجارت کَرنہِ، یہِ چھُنہٕ اَتھ منٛز دھوکہٕ دِہی دِوان کینٛہہ، گڑبڑ کَران کینٛہہ، اَپُز وَنان کینٛہہ، بددیانتی کَران کینٛہہ، کَمہِ غرضہٕ خٲطرٕ، میٛٲنۍ یہِ کَمٲے کیٛاہ گٔژھ روزٕنۍ، حلال گٔژھ یہِ روزٕنۍ. ٹھیٖک، اَکھ اِنسان درٛاو موزوٗرۍ کَرنہِ، یہِ چھِ ٹھیٖک پٲٹھۍ موزوٗرۍ کَران، مٲلِک أمِس اَتٮ۪ن روٗزتَن یا مَتہٕ روٗزِن، کَمہِ موٗجوٗب؟ نبی علیہ الصلوٰۃ والسلام فرمووُس، یِمو منٛز چھُنہٕ ژورو منٛز أکِس تہِ تصوُر کہِ أسۍ چھِ کُنہِ رِزِ کامہِ فرموکھ، تُہۍ ایک فرض کام مےٚ لگا ہُہ تِم سب ایک فرض کام کہِ اَندَر، فرض کی اَنجام دِہی کہِ اَندَر لَگے ہُہ، تُہۍ چھِو سٲری اَکھ فرض پالان، کُس رِزکہِ حلالٕچ تلاش. اَمیُک مطلب گوٚو، یُس أسۍ یہِ رِزکہِ حلال چھِ ژھانڈان، یہِ چھُنہٕ دیٖنہٕ نِش نٮ۪بَر کینٛہہ، یہِ تہِ کیٛاہ چھُ، یہِ تہِ چھُ دیٖنٕے. سون اِسلام چھُ واریاہ خوٗبصوٗرت، الحمدُاللہ اِسلام چھُ واریاہ خوٗبصوٗرت. فرما اگر ژےٚ حلالٕچ طلب چھے، تیٚلہِ کیٛاہ بَنیو چون یہِ دُنیا کَماوُن تہِ، تیٚلہِ بَنیو چون یہِ دُنیا کَماوُن تہِ بَنیو عبادت تہٕ بندگی، بلکہِ ہسا بَنیو یہِ فرض. أتی توٚر یہِ فِکرِ، ییٚلہِ رِزقِ حلال ژھانڈُن چھُ فرض، یہِ ترٛاوُن کیٛاہ چھُ جُرُم. أسۍ تِم افراد، تِم جوان یِم ہنٛگہٕ منٛگٕکۍ شہزاد بٔنِتھ چھِ، ہنٛگہٕ منٛگٕکۍ گَرٕ بِہِتھ، کیٛازِ اَسہِ ہسا پَرِ 10 جمٲژ، اَسہِ ہسا کَرِ ڈِگری، وۄنۍ چھِنہٕ کارا وارا کٲما وٲما کِہیٖنۍ کَران، ٹوٹَل نہٕ کِہیٖنۍ، بیکار پرٛاران، کَر وَسہِ تالوِ کِہیٖنۍ زوٚد کٔرِتھ، یہِ سب مُجرِم ہے، یِم کیٛاہ چھِ کَم، یِم بیکار آسَن، بیکار آسَن اور یِم آسَن نہٕ رِزقہِ حلالٕچ طلب کَران نہٕ کینٛہہ، پَنُن یہِ سب مُجرِم ہے. دیٖن چھُنہٕ دِوان بیکٲری ہُنٛد اِجازت کینٛہہ کٲنٛسہِ فردَس، اَکھ گوٚو کانٛہہ آسہِ معذوٗر، کٲنٛسہِ آسہِ تِژھ حالت سُہ ہیٚکہِ نہٕ کٔرِتھ، باقٕے کٲنٛسہِ اِنسانَس یُس صحیح سالِم تنٛدرُست آسہِ، أمِس چھُنہٕ بیکار بیٚہنَس اِجازت. شریعت چٮ۪ن نظرَن منٛز چھُ یہِ جُرُم اور واریاہ بوٚڑ جُرُم. وجہ کیٛازِ حظ چھُ جُرُم، فوران یُس اِنسان سٕنٛز ذات چھِ پَنٕنۍ، أمِس اِنسان سٕنٛز ذات، یہِ چھِ أمِس نِش، أمۍ سُنٛد یہِ زوٗ یُس زَن چھُ، أمۍ سُنٛد یہِ بدن یُس زَن چھُ، یہِ چھُ أمِس نِش اَمانت. کٔمۍ سُنٛد؟ اِنَّ اللّٰهَ اشترى من المؤمنین انفسهم واموالهم بان لهم الجنه. تُہُنٛد زوٗ چھُ اللہ پاکَن مٔلۍ ہیوٚتمُت، اِسلیے سون زوٗ چھُنہٕ سون کینٛہہ، سون جِسم چھُنہٕ سون کینٛہہ، اَمیُک مٲلِک کُس چھُ؟ اللہ پاک. اور اِنسان سٕنٛدِس بدنٕکۍ چھِ، اِنسان سٕنٛدِس ذاتٕکۍ چھِ اِنسانَس پٮ۪ٹھ حقوٗق، اِنسانَس چھِ پَنٕنۍ ذٲتی پانَس پٮ۪ٹھ لازِم حقوٗق. اوس وَنو اللہ، یَنہٕ پٮ۪ٹھ اَسہِ یہِ دیٖن بوزُن ترٛوو، صرف بوز اَسہِ نَڑ کھٲڑۍ کھٲڑۍ ہنٛگٲمی اور کیٛاہ کیٛاہ اَکھ أکِس مُخالفتٕکۍ واز، بُنیٲدی یُس دیٖن اوس،
یہ بوزن نشن رودس قاصر ہمیش اور اشن تصور تم اعتبار حضرت عبداللہ ابن عمر بن العاص حضرت عبداللہ بن عمر بن العاص عبداللہ نا یعنی حضرت عمر بن العاص یہ صحاب صاحب ام سن فرزند حضرت عبداللہ یہ صحابی امس حضرت عبداللہ کور ام والد صبن نکاح ام پتہ گو کی ٹائم یہ اک دہ پن نوش پریسن ہیرا باب چھ پن نوش پریسن میون نچو کھ دون معلوم کرو کیاز نو نوشن گرس مز مے ذمہ داری خبر میون لڑکہ امس سن ٹھیک پاٹ پیش یون تہ کن مس کھ نوش ون حض امس ون کی ماشاء اللہ واریا نیک صالح دہس آسان روزدار دہس آسان راتس آسان جائے نماز پہ کشر پہ دہس آسان روزدار راتس کیا آسان نماز پران راتس نہ واریا نیک صالح بظاہر تعریف کیا حضرت عمر بن العاص رضی اللہ تعالیٰ عنہ واریا ذہین تمن طور فکر کہ نشکر شکایت کم سن نیچی سن ہندس نیچی سن ادرو اور امن تشریف حضرت نبی اکرم صلی اللہ علیہ وسلم تت وون مے ونو نوش ات پہ تمہ کر شکایت کیا شکایت کر عبداللہ متعلق سہ نیک صالح تو تم ون دہس آسان راتس آسان امی مطلب گو دہس یہ روزدار اس یہ خاندارنی نش کر گس روز کس حالتس من نہیں گھت راتس کتان خاندارنی حق کور نا ادا گو ات من یہ شکایت یہ نا مین حقوق مے کن نشر پہ توجہ دن کی نبی علیہ الصلوۃ والسلام سمکھے امس حضرت عبداللہ سمکھے پہ دس اچھا ٹھے متعلق بوز میں یہ پہ صحیح تم کر اہن یا رسول اللہ صاحب یہ صحیح نا نا یہ کر تھی منس بہ ساروی کھو زیادہ خدائس کھوچن وول اس تھی من ساروی کھو زیادہ بہ خدائس کھوچن وول فرم بوز سا سہ روز روزدار تہ مگر پریت دہ نا یہ لگاتار روزدار روزان کس یہ جوان کیا اس لگاتار روزدار روزان پریت دہ شب گزاری کران فرموس نہ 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 لگاتار مہ روز روزدار کی روز تہ تھاو مگر مز مز مہ تھاو پہ دس ترتیب اکہ دہ تھاو بیکہ دہ مہ تھاو یہ ساروی کھت اتھ ون سومی داود حضرت داود علیہ السلام ہم انداز روز تاان اکہ دہ تاان اکہ دہ نہ تاان یہ نفل یہ ماہ رمضان ماہ رمضانس تھا ساری اور فرموس بہس روز تہ تاان روز چھس تہ نا تاان یعنی نفل اور بہس تجد تہ پران نماز تہ کران عبادت تہ مگر آرام تہ کران بہرحال کیا ونس آرام تہ کر تحج نماز تہ پاؤ روز تھاو تہ لگاتار مہ تھاو ٹھیک پتہ ونس کیاز حض ان لعینک علیک حق چانین اچھن ہن چھ پٹھ حق چانین اچھن ہن چھ ان لجسدک علیک حق چانہ پور بدنک چھ پٹھ حق حق ولی زوجک علیک حق چانہ خاندارنی ہن تہ چھ پٹھ حقوق گو اچھن ہند تھی حق جسمک تھی حق خاندارنی ہند تھی حق اگر ہم حق سے پامال کرت عبادت اس من پن وقت لگت سک مجرم اللہ ات ون دین پہ کیا ون دین خوبصورت یہ یمس مرضی ولا مے شوق یمک نہیں ٹھیک کیا شوق پن شوق کر قربان دینس آج لکن یمس یم انداز شوق گو سہ تھی پکا مے حس مزہ یہ مزہ خطر کان چیز کرن کان تہ کام یل انسان کر یہ کرن دینچ دینک حکم سمجھت یل آز دین ونن تیل کر نت اگر امس خبر کوتا تہ شوق آس یہ کیا کرن حالانکہ امس صحاب صاحبس کوتا رت رت شوق اس یہ اس پریت دہ روز تاان یہ اس علیہ اعظم باللہ کان گناہ کران کیاز خدا تعالی رز کرنے پریت دہ شب کران کیاز اللہ تعالی رز کرنے بظاہر چھ رت چیز مگر یہ اعتدال ہٹت اس نے نبی علیہ السلام فرمایا یہ کرن
أچھن چھ حق آرام کر، جسمک چھ حق زیادٕ مہٕ تھکراون، منٛز دِ ریسٹ تہِ، لگاتار روزکھ کر، اور یِتھے پٲٹھۍ خانٛدارنہِ تہِ چھی حق، أمِس نِش تہِ یہِ تہٕ گژھ. تۄہہِ حظ سمجھ کیٛاہ چھُ یہِ چھُ دیٖن. گوٚو أکِس اِنسانَس چھا پنٛنہِ أچھ ہُنٛد حق کِنہٕ نہٕ، پنٛنہِ بدنُک حق چھُ سا کِنہٕ نہٕ، بدنُک کیٛاہ کیٛاہ حق چھُ. بدنُک چھُ حق یہِ گژھِ پنٛنِس جِسمَس واتُن. اللہ اکبر. حضرت تھانوی ہُنٛد علوٗم تِم گٔژھۍ کاش یَتھ اُمَتَس منٛز عام گژھٕنۍ، کہِ کوتاہ رعایت ٲسۍ تھاوناوان اَمہِ پنٛنہِ بدنٕچ، زیادٕ مہٕ تھٔکرٲیِو پَنُن پان کیٚنٛہہ عبادتَس منٛز ییٚمہِ سۭتۍ تُہُنٛد بدن مُتٲثر گژھِ، ییٚمہِ سۭتۍ تُہُنٛد جِسم مُتٲثر گژھِ، تھکاوَٹ یی، پَتہٕ روٗزِو نہٕ کُنہِ لایق، تہِ مہٕ کٔرِو کیٚنٛہہ. تُہۍ چھُو زِندگی ہِنٛدۍ 50 ؤری 60 ؤری کیٛاہ آسیو اللہ تعالیٰ مُقدر تھوٚمُت، تَمہِ رفتار پٔکِو، تُہۍ گٔژھِو نہٕ برونٛٹھ تہِ کُٹھۍ. تھکرٲیِو پَنُن پان بَس دۄن ژورَن ؤری منٛز، پَتہٕ گٔژھِو بِہِتھ، دوٚپُکھ نہ یہِ دیٖن نہ یہِ، یہِ چھُنہٕ دیٖن وٮ۪سنٕے ژےٚ نِش. تُہُنٛد جِسمُک چھُ حق یہِ گژھِ صحیح روزُن. اگر تُہۍ کُنہِ تہِ اعتبار سۄ مَشقت پنٛنِس جِسمَس ترٛٲوٕ ییٚمۍ سُنٛد تُہُنٛد جِسم مُتٲثر گوٚو، بٮ۪مار گوٚو، عِنٛد اللہ مُجرِم ہو، أکِس اِنسانَس چھا تصوُر بہٕ گژھِ کَران، کَران اوٗرۍ خرٕ سٕنٛدِ پٲٹھۍ کٲم 48 گَنٹہٕ راتَس تہِ دۄہَس تہِ، اور پَتہٕ پیٚیہِ بٮ۪مار، پَتہٕ چھِ دَپان حظ کیٛاہ وَنو، کَم کَرو کٲم، گوٚژھ بٮ۪مار. اللہ اکبر. ژےٚ کیٛاہ کوٚرُتھ، ژےٚ کیٛاہ کوٚرُتھ، جُرُم. کٲم کَرَن وٲلۍ 2 بَجہِ ہُنٛد پَتہٕ 4 بَجہِ، کیٛازِ گرٛاکھ چھِ رُکنٕچ، کٲم چھا کَم، دانہِ مۄکلٲیِو گۄڈٕ چھٔمبِتھ پَتہٕ کھٮ۪مو بَتہٕ 5 بَجہِ، اور اگر اَمہِ سۭتۍ جِسم مُتٲثر گوٚو، جُرُم. دیٖن چھُ خوٗبصوٗرت، اگر دیٖنُک مِزاج اَسہِ منٛز نی، واللہ سانہِ زِندگی منٛز سُہ اِطمینان سکوٗن، أسۍ کٔژِ بَجہِ آز کالچہِ شۄنٛگان، بوٗزتو نہ، یہِ چھُ دیٖنُک حِصہٕ، یہِ چھُنہٕ دیٖنہٕ نٮ۪بر کیٚنٛہہ، یہِ چھُ دیٖنُک حِصہٕ. 10 بَجے برونٛہہ کُس شۄنٛگہِ، کیٛازِ ییٚلہِ یورٕ گٔے پَتہٕ گوٚو دربارہ وربارہ، اَدٕ گوٚو بَتہٕ کھیوٚن، پَتہٕ گٔے بانہٕ چھَٹٕنۍ وَٹٕنۍ شیرٕنۍ، یہِ کٔژِ بَجہِ پٮ۪ٹھ چھُ واتان؟ بہٕ چھُس دَپان دیٖن بوٗزِو، دیٖن واللہ دیٖنُک مِزاج چھُ، مگر پَتہٕ کھیٚیِو بَتہٕ، دیٖنُک مِزاج چھُ، لٲزِم چھُس نہٕ بہٕ وَنان، دیٖنُک مِزاج چھُ، کَر کھیٚیِو، گٔژھِو نٮ۪ماز مغرِ پٔرِتھ گٔژھِو گَرٕ، یِیِو بَتہٕ کھٮ۪تھ، بَتہٕ کھیٚیِو، اَمہِ پَتہٕ اگر ٹایم مِلیو کھٔرِو ہورٕ یورٕ تھوڑا بہت چہل قدمی، ہورٕ یورٕ پٔکِو تھوڑا بہت، اگر نہٕ ہورٕ یورٕ حالات چھِ آنٛگنَسٕے پٔکِو، أنٛدرٕ کَنی پٔکِو، یہِ چھُ جِسمہٕ خٲطرٕ مُفیٖد، اَمہِ پَتہٕ یِیِو پٔرِو نٮ۪ماز، نٮ۪ماز پٔرِتھ گٔژھِو کٔرِو فوراً شۄنٛگنٕچ تیٲری. جِسمٕچ تہِ چھِ رعایت سٲنِس اِسلامَس اَنٛدَر، کہِ غذا پَتہٕ فوراً شۄنٛگُن یہِ چھُ مُہلِک، بدنہٕ خٲطرٕ واریاہ زیادٕ مُضِر، کھٮ۪تھ فوراً شۄنٛگُن، اَمہِ پَتہٕ گوٚژھ اِنسانَس تھوڑا موٗمٮ۪نٛٹ، پَکُن وَکُن گوٚژھ روزُن، نٮ۪ماز تہِ چھِ اَکھ موٗمٮ۪نٛٹ اَکھ، اِسلیے بہتریٖن محل اللہ چھُ تِم چھِ شام پَتَے کھٮ۪نٕچ کیٛاہ کَران فِکِر، ییٚلہِ شام پَتَے کھٮ۪نٕچ فِکِر کَرن، یِہوٚے چھِ کٲم شام پَتہٕ، عِشا پَتہٕ کیٛاہ کَرن شۄنٛگن، وۄتھن نہٕ صُبحن تِم بانٛگہِ برونٛٹھ 2 گَنٹہٕ کیٛازِ ہیٚکن نہٕ ؤتھِتھ، تِم ییٚلہِ کالچَس 2 گَنٹہٕ برونٛٹھ شۄنٛگۍ، ییٚلہِ أسۍ کالچَس 2 گَنٹہٕ ژیٖرۍ شۄنٛگۍ، أسۍ کَر وۄتھو، أسۍ وَتھو صُبحن بانٛگہِ پَتہٕ 2 گَنٹہٕ ژیٖرۍ. فرمووُکھ اِنسان سٕنٛدِ بدنٕکۍ ذاتٕکۍ چھِ اِنسانَس پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پٮ۪ٹھ حقوٗق لازِم. اللہ ییٚمہِ دۄہ اَسہِ یہِ دیٖن سَمٕجھ یہِ کہِ دیٖن کیٛاہ چھُ اَسہِ نِش یَژھان، خوٗبصوٗرت دیٖن، خوٗبصوٗرت دیٖن. مےٚ ووٚن ٲدۍ أکۍ، دوٚپُن ہے کیٛاہ کَرو، مےٚ اوس نیرُن جماعتَس سۭتۍ اللہ والٮ۪ن سۭتۍ، مےٚ دوٚپ وۄنۍ کیٛاہ، دوٚپُن موج چھِ بٮ۪مار. سُہ اوس تَمہِ انٛداز اَفسوس کَران کہِ زَن باسیو تٔمِس کُس تام پریشٲنی گٔمٕژ، یہِ کُس مَسلہٕ چھُ، ماجہِ ہِنٛز خدمت چھَنہٕ ژےٚ باسان کٕہٕنۍ بٔڑ عبادت، اگر موج بٮ۪مار گٔے ژےٚ چھے دیٖنُک وٕنکٮ۪س حُکُم، ژٕ کَتہِ روزٕ ماجہِ نِش، کیٛازِ تَتہِ چھُیی نہٕ پٔتۍ کِنۍ یُس تٔمِس ژےٚ نِگرٲنی، ژٕ کُنُے نہٕ چھُو تٔمِس، خانٛدارٮ۪ن چھِ شُرۍ چھِ، ژٕ روز ماجہِ نِش، أمِس کَر خدمت، خبر کَتھ دیٖنی کامہِ زَن نفل دیٖنی کامہِ گژھنَس چھُ تَمہِ کھۄتہٕ زیادٕ ثواب دِی رۄب، ژےٚ کٔمۍ سٕنٛز خدمت کَر ماجہِ نِش، چھِ دیٖنُک تقاض، دیٖنُک چھُ حُکُم، أڑۍ چھِ پَنٕنۍ شوق پوٗرٕ کَران دیٖن کِس ناوَس پٮ۪ٹھ، مگر یہِ چھُ مُشکِل سَمجھُن، تُہۍ چھُوا ییٚتی، تُہۍ چھُوا ییٚتی، آنکار کٔرِو، کیٛازِ یہِ چھُنہٕ آز سۄ کَتھا کِنہٕ مَزَے ہوت اَسہِ. واریاہ لُکھ چھِ کَران پوٗرٕ کیٛاہ کَران پَنُن شوق، ناو دیُتہَس دیٖن، کیٛاہ دیُتہَس، پَنُن شوق کَران پوٗرٕ، ناو کیٛاہ دیُتہَس، أڑۍ چھِ گژھان واز بوزنہِ مجلِس منٛز، تِمَن کیٛاہ تِمَن اَتھ چھُ مَزٕ یِوان، حالانٛکہِ گَرِ ٲس کٲم اَہم، سۄ ترٛٲوٕکھ کوٚت گٔے، کیٛاہ نہٕ سَمجھ، خانٛدارٕچ بٮ۪مارِ ڈاکٹرَس نِش نِنۍ،
أمۍ دوٚپ دوٚپُن ہے وَلہٕ صُبحس وٕچھو ژھُن ترٲوِتھ پانہٕ گوٚو آز بازی. أمۍ کیٛاہ کوٚر؟ أمۍ کوٚر جُرُم، کوٚر قتل شریعتُک حُکُم، ذبح کوٚرُن. ژےٚ چھِ اَمہِ وقتہٕ حُکُم ژھان أمِس پنٛنہِ خانٛدارنہِ، ژٕ کوٚت درٛاوُکھ؟ وَ آز بوزنہِ اِجتِماہَس کوٚت؟ اللہ اکبر، اے ژےٚ کُن سُہ صاحب صٲب آیو نا اکھ، مےٚ آو زَبردست جذبہٕ بہٕ کَرٕ جہاد، یہِ چھِ عظیٖم عمل. مگر یہِ اوس یِنہٕ وٲلِس نفرَس چَک کہِ وٕچھو یہِ چھا دیٖن، یہِ چھا شوق سَمجِتھ نیران اَتھ وَتہِ منٛز کِنہٕ یہِ چھُ شریعتُک مِزاج، شریعتُک حُکُم سَمجِتھ نیران؟ یہِ چھِ دوٚپُکھ أمِس ترٛاو آز مٔٹھۍ، دوٚپمَس ژٕ کَر مٲلِس ماجہِ ہٕنٛز خدمت. کیٛاہ کَر، اگر أمِس شوق آسہِ ہا یہِ کیٛاہ دَپہِ ہا نہ حظ بَے گژھِ، نہ حظ بَے گژھِ. یہِ اوس چَنا صاحب صٲب، یہِ درٛاو ژھۄپہٕ کٔرِتھ واپَس. کوٚت گوٚو یہِ؟ کیٛاہ اوس أمِس؟ مٲلِس ماجہِ ہٕنٛز خدمت واتہِ نہٕ جہاد چہِ عملی کینٛہہ، تہِ چھُنہٕ مقصد کینٛہہ. مگر یہِ اوس أمِس چَک چَلان کٔمِس، وٕچھو یہِ چھا پَنُن شوق أمِس کِنہٕ یہِ چھُ دیٖنُک حُکمٕے سَمجِتھ. أسۍ وَنو یورٕ أمِس دیٖنُک بیٛاکھ تقاض، وٕچھو یہِ کَرِ کیٛاہ کَرِ. یہِ درٛاو فوراً، شوق مہ اوسُے تَتہِ؟ شوق نَے اوسُے. اللہ اکبر. حُذیفہ بِنِ یَمان، حُذیفہ تہٕ تِہُنٛد مول یَمان، تِم ٲے مَکّہ شریٖف پٮ۪ٹھ، اور یہِ دۄہ چھُ سُہ دۄہ ییٚمہِ دۄہ یِم ہِجرت کٔرِتھ ٲے مَکّہ پٮ۪ٹھ، کہِ کُفُر چھُ پَکان لَڑنہٕ خٲطرٕ صاحب صٲبَن سۭتۍ بدرٕکِس مٲدانَس کُن. یورٕ چھِ 1,000 جوان، ہورٕ چھِ 313، سامان واریاہ کَم وغیرہ. اَمہِ وقتہٕ اَکھ اگر 300 اَکُے نَفر تہِ بیٚیہِ گژھِ جمع، یہِ کوتاہ قۭمتی چھُ؟ یُس یُس نَفر یی یہِ کوتاہ قۭمتی چھُ؟ یِم زٕ مٲلۍ پٔتھٕر درٛاے مَکّہ شریٖف پٮ۪ٹھ، یِم چھِ پَکان. بٕتھِ رٔٹۍ ابوٗ جہلَن، یہِ تہِ اوس پَکُن اُکنُے، أمۍ رٔٹۍ نہٕ تُہۍ کوٚت، دوٚپُس ہے أسۍ گژھو مدیٖنے پاک نبی علیہ الصلوۃ والسلامَس نِش پَنٕنٮ۪ن دوستو احبابَن نِش، پَنُن نہ أسۍ دِمو نہٕ تۄہہِ گژھنہٕ کینٛہہ، اگر تُہۍ گٔژھِو تُہۍ گٔژھِو تِمَن سۭتۍ شٲمِل جنٛگَس منٛز، أسی دِمو نہٕ أسۍ گژھنہٕ. ییٚلہِ نہٕ أمۍ ترٛٲوی یِمو، دوٚپُس ہے أسۍ گژھوٕے نہٕ، أسۍ ٲسۍ ژےٚ وعدٕ دِوان، أسۍ گژھو نہٕ، أسۍ کَرو نہٕ تۄہہِ خلاف جنٛگَس منٛز شِرکَت، أسۍ ہَسا گژھو تِمَن صرف سَمکھٕنۍ، اگر تِم کَرن تہِ کٔرِن، أسۍ کَرو نہٕ تِمَن سۭتۍ جنٛگَس منٛز تۄہہِ خلاف شِرکَت. تَلوار ہٲے مہ ہے پوٚز چھُو وَنان؟ دوٚپُکھ اہن حظ أسۍ ہے پوٚز وَنان. تہٕ ترٛٲیِکھ گٔے یِم، ییٚلہِ وٲتۍ مولوٗم کوٚر، دوٚپُکھ نبی علیہ السلام چھُ بدرٕکِس مقامَس پٮ۪ٹھ، یِم گٔے دۄشوَے مٲلۍ پٔتھٕر توٗرۍ، یِم تہِ ٲے أسۍ تہِ حظ کَرو جہاد، اِسلامُک گۄڈنیُک جہاد، عظیٖم جہاد، اور کۭژاہ فضیٖلت چھےٚ بدریٖنَن ہٕنٛز یِمو بدرَس منٛز شِرکت کٔر. اللہ پاک فرمان بدرَس منٛز یِمو شِرکت کٔر جنٛگہِ بدرَس منٛز، تِہِنٛدۍ پٔتِم برٛوٗنٛٹھِم، یعنی اَکھ گٔیو یِم تِمَن کانٛہہ صاحب خطا گوٚمُت، فرمووُکھ یِم آیندٕ تہِ اگر بِلفرض کانٛہہ گژھِ سُہ تہِ معاف. یہِ فضیٖلتُک جنٛگ آو یہِ مٲلۍ پٔتھٕر زَن لَڑنہِ، أسۍ تہِ حظ لَڑو. مگر أتھۍ منٛز ووٚنُکھ یہِ واقعہ، مگر اَسہِ حظ گوٚو اَتہِ یِتھ پٲٹھۍ، نبی علیہ السلام صلی اللہ علیہ وسلم فرمو بِلکُل تُہۍ چھُو وعدٕ دِتھ آمٕتۍ. ہُمو دوٚپُکھ نہ حظ تَلوار حظ تھٲوٕ گردٕنۍ پٮ۪ٹھ، أسۍ کیٛاہ کَرہو، تِم حظ ترٛایہِ ہا نہٕ تیٚلہِ. بہرحال یہِ کوٚروٕ تہِ کوٚروٕ، وعدٕ کوٚروٕ، اِسلام چھُنہٕ اَمیُک اِجازت دِوان کیٚنٛہہ وعدٕ خلٲفی کَرنُک. اور دۄشوَے مٔلۍ پٔرِکھ کٔرِکھ کٔرِکھ کیٛاہ کٔرِکھ، دوٚپُکھ نیٖرِو واپَس. تِم درٛاے واپَس، حالانٛکہِ کوتاہ شوق اوس تَمہِ وقتہٕ یِمَن مٲلۍ پٔتھرَن، أسۍ کیٛاہ لَڑہو. مگر دیٖنُک ییٚلہِ حُکُم یور آو، تۄہہِ چھُنہٕ اِجازت کیٚنٛہہ، تِمو کیٛاہ کوٚر، تِم درٛایا واپَس ژھۄپہٕ کٔرِتھ کِنہٕ نہٕ؟ کیٛازِ تَتہِ اوسُے نہٕ نَفَس پَرستی، تَتہِ اوس لَڑُن تہِ اوس خۄدا صٲبنہِ خٲطرَے، وۄنۍ ییٚلہِ دیٖنَن ووٚن مہ لٔڑِو تُہۍ، یہِ تہِ چھُ خۄدا صٲبنہِ حُکُم، اَتھ کیٛاہ مَسلہٕ چھُ؟ اویسے کَرنی رحمت اللہ، تٔمۍ ووٚن، تَتہِ اوٚن پَنٕنِس علاقَس منٛز تٔمۍ ایٖمان، پَتہٕ لیوٚکھُن خط نبی علیہ الصلوۃ والسلامَس، سٮ۪ٹھاہ چھُم آرزوٗ بہٕ سَمکھاو تُہۍ، مُلاقات کَرٕہا بہٕ تُہُنٛد. نہ حظ سیٚودُے کَتھا، کَس آسہِ نہٕ، مطلب اَسہِ چھُنہٕ خبر کَتہِ چھِ دروٗد شریٖف پَران، نَفل پَران، نہ حظ واریاہ زیادٕ. اَسہِ گوٚژھ کُنہِ دۄہ خابَس منٛز دیٖدار میلُن نبی علیہ الصلوۃ، یہِ گوٚو خابَس منٛز. اویسے کَرنَس کیٛاہ میلہِ ہا؟ دیٖدَن حظ دیٖدَن، پنٛنیو چشمانہِ مُبارکو وٕچھان. اس لیے کوتاہ آسہِ ہا أنٛدرٕ اَرمان حُباب، نہ حظ طوٗفان آسہِ ہا جذبہٕ. خط لیوٚکھُکھ، سٮ۪ٹھاہ چھِ دِل کَران بہٕ یِمہٕ ہا تُہٕنٛدِس خدمتَس منٛز، اَکھ مَسلہٕ حظ چھُم، اَتھ چھُم حل ژھانڈان چھُس، کیٛاہ؟ والدہ چھِ گَرِ، صحت چھُس نا ٹھیٖک، تِمَن چھِ میٛانہِ خدمتٕچ، مےٚ ؤنۍتو حظ بہٕ کیٛاہ کَرٕ. شوق کوتاہ چھُ یِنُک؟ ٹھیٖک، مگر یہِ شوق اوس نہٕ پَنُن شوق کینٛہہ، یہِ اوس دیٖنہٕ خٲطرٕ، ٹھیٖک، نبی علیہ السلام سٕنٛز محبت حظ. یورٕ کیٛاہ ؤلِو حظ واپَس، کیٛاہ ووٚنہَس؟ ژےٚ بیٚہ أتی، ژٕ کَر ماجہِ ہٕنٛز. تٔمۍ کیٛاہ کوٚر؟ سوا موج ترٲیِتھ ژٔلِتھ، حالانکہِ اگر سُہ ٲیو سُہ کیٛاہ بَنہِ ہا؟ صحابی.
اگر سہ ٲیو پتہٕ وٕچھیو نبی علیہ الصلوۃ والسلام پنٛنیو چشمو سُہ کیٛاہ بنہِ ہا؟ مگر کۭژاہ بٔڑ قۄربٲنی دِژَن، کۭژاہ بٔڑ قۄربٲنی دِژَن دِژَن نہ. ییٚلہِ موج درٛٲو ییٚمہِ دُنیا تَمہِ برونٛہٕے اوس درٛومُت نبی علیہ الصلوۃ والسلام، وۄنۍ ہیٚکو صحبی بٔنِتھ، کۭژاہ بٔڑ قۄربٲنی دِژَن. مگر تَتہِ اوس نہٕ یہِ مَسلَے، تَتہِ کیٛاہ مَسلہٕ اوس؟ دیٖن کیٛاہ چھُ وَنان؟ پَنُن شوق نہٕ، اَسہِ چھُ واریاہ پَنُن شوق پوٗرٕ کَرٕنۍ، تی ووٚنوٕ سارنٕے چھِ تِمَن گژھان گَرِکۍ حالات وٕچھنہٕ بغٲرٕے. ژےٚ چھُ ییٚتہِ گَرِ کانٛہہ، ژٕ کوٚت درٛاوُکھ؟ ژےٚ ما چھُے گَرِ کانٛہہ بٮ۪مار؟ ژےٚ ما چھُ کُنیُک تقاضہٕ؟ ژٕکھ نیرُن أسۍ ٹرٛیِتھ. پَتہٕ چھِ لُکھ وَنان حظ نبی علیہ السلام ووٚن نہ یِتھ پٲٹھۍ نیرِو، ہو سا اوس سُہ جہاد ییٚتہِ نہٕ گُنجٲیش ٲس کٲنٛسہِ بیٚہنَس. تَتہِ کَتہِ چھُ آسان ییٚمہِ وقتہٕ نہٕ پھیٖرِ عام آسہِ، عام حُکُم آسہِ سٲری نیٖرِو، تَتہِ چھُنہٕ وٕچھنُے، نہ چھُ مٲلسٕے پِرٛژھُن. ہے کَتھ کٔرِو حظ، ییٚمہِ وقتہٕ نفیٖرِ عامُک حُکُم آسہِ نہٕ، حالات آسن تِتھۍ، خطرٕ چھُ مُلکَس، تَمہِ وقتہٕ ییٚلہِ خلیٖفۃ المُسلمیٖن وَنہِ دَپہِ ہے امیٖر المومنیٖن نیٖرِو، تَمہِ وقتہٕ چھُنہٕ نہ مٲلِس پِرٛژھُن، نہ ماجی پِرٛژھُن، نہ خانٛدارنی پِرٛژھُن، نہ شُرنی پِرٛژھُن. تِم ٲسۍ تِتھۍ حالات. تُہۍ چھِو دَپان یِمَن اِجتِمان گژھنہٕ خٲطرٕ، ہوڈر جماعتَس سۭتۍ نیرنہٕ خٲطرٕ، تِمو تِمو رٮ۪وایتو سۭتۍ تِمو کیٛاہ کوٚر؟ سُہ اوس بدل معاملہٕ. تُہۍ کوٚت چھُو سَمجھان یہِ کَتھ کَتھ پٮ۪ٹھ آیہِ؟ اِنسان سٕنٛدۍ بَدنُک چھُ اِنسانَس پٮ۪ٹھ حق. اللہ اولیاء کرامَس کَتھ چھِ آسان واریاہ مطلب، تُہۍ چھُ آسان زِندٕ، تِم چھِ آسان بوٗزِو سۄنہٕ سۭتۍ ہٮ۪کو تِم سۄنہٕ سٕنٛدۍ آبہٕ سۭتۍ ہٮ۪کوکھ لیٖکھِتھ زِندگی ہُنٛد تجرُبہٕ قۄران حدیٖثَس منٛز، یُس تِمو وُچھ سُہ مِزاج رٔٹِتھ. حضرت ہردوی مولانا ابرار الحق صٲب رحمتہ اللہ علیہ، حضرت تھانوی ہِنٛدۍ خلیٖفہٕ، یِم ساروی کھۄتہٕ لاسٹہٕ خلیٖفہٕ ییٚمہِ دُنیا منٛز درٛٲے، تِم تہِ وۄنۍ کَمٕے کال گوٚو، دَسترخان چھُ اَکہِ دۄہ لٔگِتھ، تَتھ پٮ۪ٹھ چھُ علماء کِرام کھٮ۪وُن چٮ۪وُن، یعنی علمان ہٕنٛز جماعت چھِ، مگر اَتھ منٛز چھِ یِم پانہٕ ؤنۍ کَتھ باتھا تہِ کَران دیٖنٕچ. اَمہِ برونٛہہ آسہِ ہے دیٖنٕچ کانٛہہ مجلِس، تَتہِ روٗد اَڈلیو پَہَنۍ، پَتہٕ چھِنہ اِنسان بیٚہوان تہِ اَہن یِتھ پٲٹھۍ یِتھ پٲٹھۍ، کَمِچ کَتھ چھِ کَران؟ دیٖنٕچ کَتھ. کٲم کیٛاہ چھِ کَران؟ کٲم کیٛاہ چھِ کَران؟ حضرتو فرمووُکھ دیکھو بھائی، تُہۍ چھِو سٲری ماشاء اللہ مُفتی یعنی کِرام، تُہۍ چھِو سٲری مسٲیِل معلوٗم کہِ کھٮ۪نَس چٮ۪نَس درمیان ہٮ۪کوا کَتھ کٔرِتھ نہ ہٮ۪کوا کٔرِتھ، اور دیٖنٕچ کَتھ کَرنَس ہَسا چھُ تۄہہِ اِجازت دِوان، یعنی اگر کھیوٚن چیوٚن آسہِ اِنسانَس پَتہٕ آسہِ دیٖنٕچ کَتھ تہِ مثلاً کَرٕنۍ، تَتھ کیٛاہ چھُ؟ یہِ ہَسا چھُ تۄہہِ، تُہۍ چھُو فتوا اَمہِ چیٖزُک دِوان. مگر بہٕ ہَسا وَنہو تۄہہِ اَکھ کَتھا اَکھ، بہٕ ہَسا چھُس مولوی آسنَس سۭتۍ سۭتۍ چھُس بہٕ اَکھ حکیٖم تہِ، سُہ اوس حکمت حضرت ٲسۍ حکمت تہِ کَران. حکمت ہَسا چھِ وَنان کہِ کھٮ۪نَس چٮ۪نَس درمیان کانٛہہ تہِ سۄ کٲم کَرٕنۍ ییٚمہِ سۭتۍ توجہ بیٚکِس سایڈَس گژھِ، ییٚمہِ سۭتۍ توجہ سۄ کانٛہہ تہِ کٲم ٲسۍتَن، یہِ غذا نہ سا لَگہِ نہٕ اِنسان سٕنٛدِس بدنَس ٹھیٖک کیٚنٛہہ، یہِ آیہِ نہٕ پَنٕنۍ اَثرات اِنسان سٕنٛدِس بدنَس پٮ۪ٹھ کیٚنٛہہ. اِسلیے چھُسو بہٕ تۄہہِ وَنان یِم کَتھ ییٚلہِ کَرٕنۍ، یِم زٕ ترٛےٚ مِنَٹ تھٲیِو تُہۍ یہِ کَتھ تہِ کَرنَے، یہِ کٔرِو اَمہِ پَتَے. فِلحال ییٚلہِ تُہۍ کھیٚیِو چیٚیِو صرف کیٛاہ کٔرِو؟ کھیوٚن چوٚن، توجہ تھٲیِو کَتھ چیٖزَس کُن، سَمٕجھ؟ یعنی أکِس اِنسانَس چھو پَیِش بَرَن اوسَس خبر کیٛاہ تام، ہُپٲرۍ چھِ خبر کیٛاہ، أمۍ کیٛاہ پَتہٕ أمۍ کیٛاہ کھیوٚو؟ او اِنسان سُنٛد دٮ۪ماغُک چھُ پرٛٮ۪تھ کُنہِ چیٖز اَثر پٮ۪وان، ییٚلہِ چٲنۍ پَیی چھے ژےٚ کیٛاہ کھیوٚوُتھ، کَنسَنٹریشَن. أسۍ کوٗتاہ ظُلُم پَنٕنِس کھٮ۪نَس چٮ۪نَس سۭتۍ کَران اَمہِ حیثیت. او گٔیو دیٖنٕچ کَتھ، أسۍ کۭژاہ کَتھ کَران، اَسہِ چھَنہٕ مۄکلانٕے. اورٕ پٮ۪ٹھ یَنہٕ پٮ۪ٹھ یہِ فون آو، یہِ لۄکُٹ دَجال، یہِ چھُنہٕ بِلکُل، اَمی وِزِ چھِ سٲری گژھان آگاہ، کَمہِ وِزِ چِلَے کَلانَس منٛز چھُ بَتہٕ ٹھنٛڈٕ گژھان، توتہِ چھُنہٕ فون اورٕ یَلہٕ ترٛاوان، ؤنۍ تو بہٕ چھُس بَتہٕ کھٮ۪وان. اچھا اچھا اچھا، ژٕ کیٛاہ بَتہٕ کھٮ۪وان؟ باقٕے چھا ٹھیٖکھٕے؟ أمۍ ووٚن بَتہٕ کھٮ۪وان، اَمیُک مطلب کیٛاہ گوٚو؟ فون ترٛاو، بَتہٕ کھٮ۪تھ کَر کَتھ. کُس ترٛایہِ یَلہٕ؟ کیٛازِ تربیتھٕے چھَنہٕ کٲنٛسہِ، نہ چھِ مے، نہ چھو تُہی، سَمٕجھ چھو یِوان؟ نہ چھِ مے، نہ چھو تُہی. وۄنۍ اگر بَتہٕ کھٮ۪نہٕ وِزِ فون اوس یَلہٕ، روٗد یَلہٕ، اَتھ درمیان آو وۄنۍ فون، اِنسان چھُ دَپان نہ بَتہٕ چھُ وٕنکٮ۪س کیوٚم، بَتہٕ کھٮ۪تھ کَروس. پَتہٕ ییٚلہِ واپَس کَرو، ہے آز چھُنہٕ وۄنۍ فونٕے تُلان، وۄنۍ بَنیو بٔڑۍ، وۄنۍ کیٛاہ بَنیو؟ کَتھ زیٹھے خبر کیٛاہ اوس وَنُن؟ اِنسان سٕنٛدِ بَدنُک چھُ اِنسانَس پٮ۪ٹھ حق. اَتھ بَدنَس چھُ أمِس لاگُن لِباس، اَتھ لِباسَس لَگیٛا أمِس پونٛسہٕ کِنہٕ نہٕ؟ ہے لَگہِ سا کِنہٕ نہٕ؟ اَتھ بَدنَس چھُ أمِس کُنہِ وِزِ دَوا دارہٕچ ضوٚرَتھ، بٮ۪مار گژھِ، تَتھ لَگہِ نہ سا رۄپیہِ دَہ کِنہٕ نہٕ؟ گوٚو اِنسان سٕنٛدِس پَنٕنِس بَدنَس لَگن رۄپیہِ دَہ، لَگن أمِس رنٛگہٕ رنٛگہٕ لَگنَس، یہِ کَر گژھِ أمۍ سُنٛد یہِ حق اَدا؟ ییٚلہِ یہِ کَمایہِ. تۄہہِ وَنہٕ کَتھ سَمٕجھ، بہٕ چھُس وَنان بیکار روزُن کیٛازِ چھُنہٕ آجٲیِس؟ أمِس چھُنہ بَدنَس بَدنٕکۍ حقوٗق، یِم کَر گژھن پوٗرٕ؟
ییٚلہِ یہِ کَمایہِ ٹھیٖک أمِس اِنسانَس گٔے أمِس پَنٕنۍ ذٲتی حقوٗق اَدا کَرنہٕ خٲطرٕ تہِ چھُ أمِس کَماوُن. پٔکۍ تو برونٛہہ. أمۍ کوٚر خاندَر, خاندارنہِ ہُنٛد حقوٗق چھُ سا؟ اللہ تعالیٰ سوزِ اَسہِ اولاد, تِہِنٛدۍ حقوٗق چھُ سا؟ أمِس حظ چھِ حقوٗق وۄنۍ خاندارنہِ ہِنٛدۍ تہِ اولادَن ہٕنٛدۍ, یِم کَر گژھن اَدا؟ ییٚلہِ یہِ کَمایہِ چھا گُنجٲیِش بیکار روزنَس؟ اِسلیے تِم جوان سونٛچن یِم صرف وَتہٕ چھِ, یِم صرف کوچہِ چھِ آسان محنت ہورٕ یورٕ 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 کَمال. اللہ چھُ واریاہَن جوانَن تیُتھ مِزاج بَنیومُت کہِ تِمن چھِ پَنٕنِس پانَس اَندر حکارت باسان اَگر تِم گرِ چہِ کامہِ ژور کَرن. اَتہِ چھَنہٕ کَتھٕے تِم گژھن رۄپیہِ دۄہ زیننہِ. رۄپیہِ دۄہ کَماونُک چھا ناجٲیِز؟ اللہ اکبر. تمام انبیاء کرامو بوٗزِو, تمام انبیاء کرامو چھِ کینٛہہ نتہٕ کینٛہہ کٲم ضروٗر حلال کَمایہِ ہٕنٛز کٔرمٕژ, ضروٗر. کانٛہہ اوس چھان, کانٛہہ نبی کیاہ اوس؟ کٲنٛسہِ نبیَن کٔر چھانہٕ کٲم, کٲنٛسہِ سُے پَلو, کٲنٛسہِ بَنٲے جاکٮ۪ٹ. حضرت داوود ہے سَمجھووا علیہ السلام, اور واریاہو پیغمبرو کوٚر موزوٗرۍ. کیاہ کَران؟ کۄس موزوٗرۍ؟ لُکَن ہٕنٛدۍ تیٖر رٔچھِکھ, ژھاوٕلۍ رٔچھِکھ, اور واریاہو کینٛژو پیغمبرو کوٚر تِجارت. بیکار اوس نہ, کیازِ حقوٗقٕے ٲسۍ یِم, کٔمسٕے گژھِ یِم پوٗرٕ؟ اللہ تعالیٰ چھُ واریاہ زیادٕ ناپَسنٛد کہِ اکھ اِنسان پھٲلایہِ اَتھٕ پَنٕنِس ذاتہٕ رۄب سٕنٛدِس ذاتَس بغٲر بیٚیہِ کٲنٛسہِ برونٛہہ کَنہِ. یہِ چھُ ناپَسنٛد اللہ تعالیٰ ہَس. اللہ تعالیٰ چھُ یَژھان اِنسان بیٚکِس تابے تھاوُن نہٕ کینٛہہ, محتاج حظ محتاج اَتھ وَنان. اَکھ گوٚو کٲم, اَکھ چھُ اَفسَر, بیٛاکھ چھُ سٔروَنٛٹ, سُہ چھُ دُنیاہٕچ, سُہ کَتہِ چَلہِ اَمہِ بغٲر؟ بیٛاکھ گوٚو یہِ روزِ مات, یہِ روزِ محتاج منٛگنَے. شریعت چھُنہٕ یہِ یَژھان, شریعتَس منٛز چھُ یہِ واریاہ زیادٕ ناپَسنٛد. سُہ گوٚو کینٛہہ اَفراد آسن یِمَن نہٕ کانٛہہ ہِمتھٕے آسہِ نہٕ کَرنٕچ, جِسمٕے حالات آسن تِتھۍ, تِم اگر پَتہٕ بیٚچھَن تہِ تِہنٛدِ خٲطرٕ چھِ گُنجٲیِش. وَرنہٕ چھُنہٕ اللہ پاک وٮ۪ژھان. رٮ۪وایتَس منٛز چھُ آمُت صاف صاف پانہٕ پَنُن واقعہ, نبی علیہ الصلوۃ والسلام ٲسۍ بٲگراوان, صدقُک اوس کَتہِ تانۍ مال آمُت تہٕ یا زکاتُک, غالبہٕ زکاتُک, بٲگراوان ٲسۍ, بٲگراوان ٲسۍ. أسۍ ہسا گٔے زٕ سٲتھی, أسۍ ٲسۍ مگر ہٹہٕ کَٹہٕ جوان, أسۍ تہِ ہسا گٔے. دَپان نبی علیہ الصلوۃ والسلام ترٛوو مُبارک نظر یَتھ ٲسۍ وَنان کھۄرٕ پٮ۪ٹھ کھۄرَس تانۍ, کَمہِ موٗجوٗب؟ یِم کیٛاہ ٲسۍ؟ یِم ٲسۍ جوان, حالانکہِ یِم ٲسۍ محتاج, مگر نبی علیہ الصلوۃ والسلامن کَتھ کُن ترٛٲو نظر؟ یِم چھِ صحت منٛد تنٛدرُست, یَتھ حالتَس منٛز آیہِ یِم. نبی علیہ الصلوۃ والسلام کۭژاہ کامہِ کَرِ پانہٕ حلال کَمایہِ ہٕنٛز, ٹھیٖک؟ ژھاوٕلۍ تہِ تیٖر تہِ رٔچھِکھ موٚزوٗرۍ پٮ۪ٹھ, لُکَن ہٕنٛدۍ تیٖر تہِ ژھاوٕلۍ رٔچھِکھ. تُہۍ سوٗنٛچِو, أزیُک جوان بَنیو وۄنۍ کیٛاہ چھِ اَتھ وَنان؟ آز چھِ واریاہ منٛد چھَن, وَللہ واریاہ چھِ منٛد چھَن آز. کَتھ چیٖزَس حلال کَماوُن کیٛاہ چھُ؟ أسۍ چھِ کَتھ پَران یِہوٚے, حلال کَماوُن کیٛاہ چھُ؟ فرض چھُنا فرض, حلال کَمایہِ ہِنٛز طلب, یہِ چھُ فرض. فرض فرض نِباونَس چھُ فرض, فرض کٲم کَرنَس چھُ کانٛہہ منٛد چھَن, اور یِم کامہِ حرام چھے تِم چھُ. نٮ۪ماز چھے پَرٕنۍ, سُہ چھُکھ نہٕ پَرنٕے. یا زار پَزی نہٕ گِنٛدُن, سُہ چھُکھ. بد نظری پَزِ نہٕ کَرٕنۍ, سُہ چھُکھ کَران. نَشہٕ تہٕ ڈرٛگٕس پَزنے نہٕ کَرٕنۍ, تِم چھُکھ کَران. ژوٗرٕ پَزنے نہٕ کَرنہِ, ژوٗرٕ چھُکھ کَران. لٮ۪کھٕ لٮ۪کھ تہٕ باقٕے چیٖز پَزنے نہٕ غلط زبان, سُہ چھُکھ کَران. یعنی یہِ نہٕ کَرُن اوسُے تہِ چھُکھ کَران, یہِ فرض اوسُے کَرُن, تَتھ چھُکھ شرم تہٕ آر مخصوٗص کَران. نبی علیہ الصلوۃ والسلام کیٛاہ رٔچھ؟ کیٛازِ نہ یہِ دُنیا کٔژ دۄہ چھِ, کٔژ حظ دۄہ چھِ؟ بہٕ زَن اللہ قسم, بہٕ چھُس پنٛنِس پانَس تہِ سَمجاوان, تُہۍ تہِ سَمجھِو یہِ کَتھ, اگر پوٗرٕ زِندگی موٚزوٗری تہِ پیٚیہِ نہ پَرٕنۍ, پَتہٕ کۭتِس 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 کالَس کٔر اَسہِ موٚزوٗرۍ؟ سٲنۍ مٲلۍ چھِ وَنان, دَپان ہے اَسہِ گوٚو فون, ہَسا گوٚو اَسہِ موٚزوٗرۍ کٔرۍ کہِ یقیٖنَن ییٚمۍ ژورَن ٲٹھَن دَہَن وُہَن ؤرۍ یَن موٚزوٗرۍ کٔرۍ, أمِس چھِ مَشقت. مگر ییٚلہِ ٲخرَتَس کُنٕے نظر ترٛایہِ, میون والِد صٲب تہِ, میون بَب تہِ, بہٕ تہِ ترٛاو نظر, یہِ کٔژَن دۄہَن ہٕنٛز موٚزوٗرۍ چھِ؟ یہِ نَے چھِنہٕ کِہیٖنۍ. پوٗرٕ بوٗزَن یُس پوٗرٕ زِندگی تہِ موٚزوٗرۍ منٛز روزِ یَتھ دُنیاہَس منٛز, تیٚلہِ تہِ کُس مَسلہٕ چھُ؟ ٲخرَتَس مُقابل اگر أسۍ نظر دِمو, تیٚلہِ کُس مَسلہٕ چھُ یِم پنٛژاہ ؤری موٚزوٗرۍ ہِنٛدۍ؟ رۄبہٕ سُنٛد قسم چھُنہٕ کِہیٖنۍ تہِ اَسہِ یَتھ, پنٛژاہوے ؤری ٲسۍ تَن یہِ ہسا موٚزوٗرۍ ہِنٛدۍ. یعنی اگر نہٕ أمِس اَکہِ دۄہ تہِ اَصٕل پٲٹھۍ میلیو کٲنٛسہِ موٚزوٗرۍ بغٲر, تیٚلہِ تہِ چھُنہٕ کانٛہہ بوٚڑ مَسلہٕ کیٚنٛہہ. کَتھ مُقابل
چقدر مسئله ای وزیر این دوباره ات درای آقای درا کش می نی مشکت چه صرف تایم دو جا آد روزن ایم دو انسان از مشکت بی مشکت دل مکلی بیدوشه یار یعنی ایم دو انسان ثوک تایمی دوباره ثاک نیوش اوه خدا یا ثوک است که ایم وش تازی تاز یه لیم ایشی کال تو شونگ سوپان بود پات ایشراب ایشراب ایم سینس ثاکا ورد کاشیه سامان یکی دیس کالاس رویش اس لیے کنسن شرم کریں کت حلال کماؤنس من سیست کمائیس حلال حلال اچھا چاول رچکن تجارت کرک حضرت خدیجہ رضی اللہ تعالی عنہ سن سامانیت گئی نا کت ملک شام گئی نا کت تجارت کرک اگرچہ بکسن خطر کرک مگر تجارت اور ایت پٹاک جائی مدین پاک نیبر مقامی جرف تیت کرک زمینداری تیت تیتا کس خاص علاقہ سمس نی زمینداری تی کرک تجارت تی کرک اور مزور تی کرک یم تیم وقت کائمی آس دوشن کور مارکیٹ اسمس تم کرک اس لئے اسمس اگر کام مزور کر رہے مزور اس آس مزور آس اگر صبح مزور نیس یہ آئی نیت چس باس کر رہے نبی علیہ السلام ویتش مزور کرمس بکر تین سی اتباع اسمس مزور یہ مزور کیا بین بین کیا بین؟ بین نہیں عبادت اور اگر آخ انسان بیک سنس اس ملازمات اس خاطر دراؤ مزدوری خاطر دراؤ مزدوری اس حکومت اس ڈیوٹی کا سنجید کیش اچھنا اس مزدوری اگر دراؤ کہ نبی علیہ السلام تھی کیا اس کارن تم تیو اسی چیز کارن بیک سنس کو مزدر خدیجہ سن یہ کیا بین اس یہ بین اس عبادت اور اگر زمین دار دراؤ زمین کا معاملی نبی علیہ السلام تیز زمین داری کرن بکر تین دیسی اتباع اسمز حلال کاماو بھو شربوز کھاونا بھو حلال اس سلیم زمین داری کیا بھائی عبادت دین چنی ہوئی ہوت کیوں اس لاغو نمازی ہوت پرنی تزبیت آوت سو گھنٹ آتا نماز تلاوتی ہوت روزو کرن نا نم سریشی دین اکیس یہ میں گنر امتش دین اکیس مگر یوتیشن دین کیا یمیس ایمان بولی سن پرتکان چیز کیا شا اسلام چ اور آئیتے گو ایمی سیت ایمی روایتے سیت گو آتا نظریاز بالکل ذہی سے یم ونن چھ دین چھو الگ دنیا کیا شد آتا آز اسنا لگ میں دنیا آس تو چھو لگ میں دین آس اے بایا دنیا چھو الگ کین دین نیش دنیا چھو بلکہ ایمان والی سن دنیا تی کیا شد اے ونک یہ تیسا چھو دین فرض چھو فرض کس بجی اسے میں کتر کتابہ بھیل وہ منٹی سچ میں پتہ ہے اور تلتو آتو تھوڑ پوشا رائک پوئی رکس چھے تلتو لیا تھوڑ چلا مبارک چھو میں تو منتماش میں پننی جامعہ تھا پات پات لارن سہری تھی میں کہ اسی ہوت اسی سودی سیدن لکزن مشیدن حالاکی مارو دیو ٹائم آنن ہس تو واریو تو واریو اگر یارا ونیا بجر تھکنش دمان ہس تو واریو میں تو خبر چھائی تیا طلبہ والبہ چھائی کین چلو اللہ تعالی مبارک اللہ تعالی تکرنے و خور برکت آتا کیا آمین دے کہی رہو اچھا کیا سبحانا حلال کاموش واریا ضروری حلال کامون کیا شو واریا زیادہ ضروری وہ ان کے شن امک تمیر ضرور متن کیا بڑی بڑی یمزان ٹھیک دیندار شیون تصور کرنا لیکن ایک کامائی پیٹ نظر شدی ہاں تیت کیش زندگی یہ نرسر کیش رب کعبہ سن قسم یمیس حرام زندگی منزو اللہ تعالیٰ فرماؤ بے برکتی اوئی تیمیس زندگی یمیس حرام آو تیمیس کیا تیمیس آئی بے برکتی اور یمیس حلال آو تیمیس آئی برکت تیمیس کیا برکت بے برکتی تی برکت یہ کتوانا چیز لفظہ بوزمت برکت کتوانا بے برکتی کتوانا بے برکتی گئی یہ اس دو سال زیانا شمائی زیانا زلش رہتا ہے کتا ہے بہت بڑی ہو ام لوگوں ام بڑی فیکٹری فیکٹری دہلش رہتا ہے پاکن چھو پانچ سالش رہتا ہے یہ بہت کرور اس پیٹھتے رہتا ہے کرور چی رہتا ہے کام آوان مگر رہت کے ساکیز دو ہستی شخص نہیں چاہنا سکوں ایکیز دو ہست راحت امیش ہے کمیس
ییمس یہ حرام کمٲے آسہِ یمحق اللہ الربا ویربی الصدقات. اللہ فرماتے ہیں غلط آمدنی تُل بہٕ طوفان. یُس تہِ غلط آمدنی آسہِ تَتھ کیٛاہ کَرٕ بہٕ؟ مِلیا میٹ نیستہٕ نابوٗد. تَمہِ نیستہٕ نابوٗد چہِ شکلہ منٛز اَکھ شکل ییٚتہِ کہِ اَمہِ آمدنی سۭتۍ یُس مطلوٗب چیٖز چھُ سُہ کیٛاہ چھُ؟ پونٛسہٕ یُس اِنسان ہٮ۪وان پونٛسہٕ چھُ اِنسان یعنی پونٛسہٕ چھُ اِنسان کَماوان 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 أمِس چھُ شۄنٛگُن. یہِ کَتھ پٮ۪ٹھ شۄنٛگہِ؟ پونٛسَن پٮ۪ٹھ ہا؟ یہِ ترٛایہِ پونٛسہٕ دَپہِ مےٚ چھِ واریاہ پونٛسہٕ آز شۄنٛگہٕ بہٕ پونٛسَن پٮ۪ٹھ تی ہا؟ أمِس لٔج بُتھِ یہِ کھیٚیا رۄپیہِ یہِ کیٛاہ کَرِ؟ أمِس چھِ تۭر تۭر کٔرٕن یہِ والیٛا پانَس پٮ۪ٹھ پونٛسہٕ یہِ کیٛاہ کَرِ؟ گوٚو پونٛسہٕ چھُنہٕ فی نفسی مطلوٗب کیٚنٛہہ. مطلوٗب کیٛاہ چھُ؟ مطلوٗب چھُ اَمہِ پونٛسہٕ نِش تہِ صرف دُنیاہَس اَندَر گوٚژھ اِنسانَس راحت چٲنہٕ سکوٗن روزُن. عزت چھُ دوٚیمہِ دَرجُک بُنیاد یۄس زَن چھِ اَمِچ سُہ کیٛاہ چھِ؟ سکوٗن تہٕ راحت. ییٚمِس وۄنۍ 50 کَرور تہِ رٮ۪تَس آمدٔنی چھِ لیکِن چٲنہٕ سکوٗن چھُسٕے نہٕ تٔمِس کیٛاہ چھُ؟ ہے تٔمِس کیٛاہ چھُ؟ نبی علیہ الصلوۃ والسلام فرمو کیٛاہ ٲسۍ اللہ اکبر کیٛاہ کیٛاہ نبی ٲسۍ کیٛاہ فرمو اِنَّ مَل گِنا گِنَن نفس. لُکو یہِ نہٕ دھوکہٕ لَگہِ گوٚو گٔنٛزرٲیُکھ أمِس چھُ زیادٕ سُے چھُ مالدار. دوٚپُن نہیں مالداری دِل کی مالداری ہے نہ مالدار گوٚژھو یُس کَمہِ کِنۍ آسہِ مالدار دِل کِنۍ آسہِ مالدار. پونٛسو کِنۍ یُس واریاہ گِنتی وول آسہِ سُہ چھُ مالدار ضروٗری چھُنہٕ. مالدٲری کَتھ سۭتۍ چھُ تعلُق؟ اَمہِ مطلب گوٚو پَتہٕ ٲسِن أمِس کَمٕے تہِ یہِ کیٛاہ ہیٚکہِ مالدار ٲسِتھ. سُہ کیٛازِ گوٚو دِلَس مالدٲری. مالدٲری نِش چھُ مطلوٗب آسان چین سکوٗن تہٕ راحت اور أمِس چھَنہٕ پیٚوان بیٚکِس اَتھٕ پھٲلاونٕچ یعنی یہِ چھُنہٕ پریشان گژھان کینٛہہ مےٚ کیٛازِ چھُ مےٚ مےٚ فٔکیٖر کَس وَنو. ییٚمِس نہٕ بِچٲرِس پَنٕنہِ ضروٗرت چھَنہٕ پوٗرٕ گژھان کینٛہہ یہِ چھُ اَمہِ موٗجوٗب بیٚیِس اَتھٕ ٹھیٖک. مگر آز چھِ غریٖبَن یہِ وصف کَم مالدارَن یہِ وصف زیادٕ. دوٚیمٮ۪ن الفاظَن منٛز أزِکۍ غریٖب چھِ مالدار أزِکۍ مالدار چھِ فقیٖر تہٕ کلاش. حضرت پیٖر صٲب فرماوان پاکِستانٕکۍ پَہَم بہٕ ووٚتھُس تہجُدَس سُلی پَے ووٚتھُس تہجُد پَرنہِ مےٚ آو فون تہجُد وِز سُلی تہٕ مےٚ دوٚپ خۄدایا کُس تانۍ چھُ پریشٲنی حال ییٚمہِ رٲژ ہٕنٛدۍ اَتھ اَنگٔٹۍ منٛز کیٛاہ کوٚر دوٚپُن اَمہِ وِزِ تُل مےٚ وۄنۍ فون رٲژ اَنگٔٹۍ تہٕ مےٚ تُل فون أمۍ کٔر سلاما کلاما دوٚپُن اَتھ حظ ؤتھوا تُہۍ نٮ۪ماز پَتہٕ تہجُدَس خٲطرٕ. مےٚ دوٚپ ہے یارا یُس اَتھ حظ اللہ تعالیٰ سٕنٛدۍ فضل وٕچھ کیٛاہ حُکُم اوس. دوٚپُن اَتھ حظ پوٗرٕ راتَس شۄنٛگسٕے نہٕ بہٕ. کیٛاہ چھُ وَنان؟ پوٗرٕ راتَس نہٕ حظ شۄنٛگسٕے نہٕ بہٕ. دوٚپمَس کیٛازِ خٲرٕے چھا؟ أسۍ بہٕ حظ وَنو اَکھ کَتھ مےٚ ٲس پَے تُہۍ ؤتھِو تہجُدَس تُہۍ چھُو پَران. بہٕ روٗدُس پوٗرٕ راتَس پیٛاران کہِ کَر واتہِ تہجُدُک وقت مےٚ گٔژھ نہٕ نِنٛدٕر پیٚنۍ بہٕ کَرٕ ہا تۄہہِ فون. أسۍ تہجُدُک وقت ییٚلہِ ووت مےٚ حظ کوٚرمو تۄہہِ فون. أمِس کیٛاہ کٲم چھِ وۄنۍ خٲر چھا؟ مےٚ چھا بَے کینٛہہ تھا پریشٲنی حظ أسۍ ہَتہٕ حظ مےٚ چھِ بَہہ کارخان. کیٛاہ چھُ وۄنۍ حظ اوس ترٛووُہمِس کارخانَس خٲطرٕ زٔمیٖن شاید زٔمیٖن ضٔروٗرت تہٕ گورمٮ۪نٛٹ چھِنہ دِوان زٔمیٖن لیٖزَس پٮ۪ٹھ چھِنہ دِوان تِم مُختلِف زٔمیٖن یۄس مےٚ تہِ حظ اوس ترٛومُت تَتہِ کیٛاہ فارم یا درخاست ؤنۍ تہِ اوس کیٛاہ ؤنۍہُس مےٚ تہِ حظ اوس ترٛومُت. بہٕ اوسُس اَمی موٗجوٗب کَران کَریوم فون حظ وٕنۍکٮ۪س چھُ تۄہہِ تہجُدَس وٲتمٕتۍ دۄیہِ خٲرا کٔرۍزیو سُہ گوٚژھ مے تَرُن. سُہ گوٚژھ یہِ چھا مالدار کِنہٕ فقیٖر؟ یہِ کوتاہ چھُ پریشٲنی گوٚژھ مےٚ تَرُن؟ ہُمِس نَے چھے نہٕ أمِس 10 رۄپیہِ ییٖژ پریشٲنی مےٚ کَتہِ بَنن 10 رۄپیہِ. أمِس کۭژاہ پریشٲنی چھِ مےٚ گوٚژھ یہِ تَرُن یہِ گوٚژھ نہٕ بَدَل کانٛہہ نیُن. یہِ کیٛاہ چھُ؟ ہے فقیٖر ہے واللہ. مالدٲری چھِ کَتھ ناو. بہٕ کیٛاہ اوسوٕ تۄہہِ کَتھ وَنان؟ اَہم کَتھ وَنیم کیٛاہ تام یعنی راحت ہیٚکہِ نہٕ اِنسان مٔلۍ ہٮ۪تھ. چیٖز ہیٚکہِ مٔلۍ ہٮ۪تھ آرامٕکۍ چیٖز آرام ہیٚکہِ نہٕ مٔلۍ ہٮ۪تھ. صوفا ہیٚیہِ مٔلۍ تَتھ پٮ۪ٹھ چھُ بظٲہِر آرام یِوان لیکِن پَتہٕ یِیَس آرام یہِ چھا ضروٗری؟ خبر کۭتیاہ چھِ یِتھَے پٲٹھۍ شۄنٛگان کِتھ پٲٹھۍ سڑکَن پٮ۪ٹھ آ پیٚیہِ أتی پٮ۪وان نِنٛدٕر اے اللہ اکبر. خبر کۭتیاہ أنٛدرٕ گژھِ سٲری تھٲیِو بنٛد شور گژھِ نہٕ گژھُن اے سی لَگٲیِو گرم گژھِ تیٚلہِ تہِ نہٕ نِنٛدرٕے. کیٛازِ راحت و آرام چھُ مِن جانِب اللہ. یہِ چھُنہٕ چیٖزَن منٛزٕ چھُ. بہٕ اوسُس وَنان کہِ حلال کَماوُن چھُ واریاہ بٔڑ عبادت. کیٛاہ چھُ آز مۄکلیو اَسہِ اَمیُک تصوُر اَکثرَن تہِ وَنان بٔڑۍ بٔڑۍ یِم زَن دیٖندار بَظٲہِر لیکِن ییٚلہِ أسۍ آمدٔنی پَنٕنہِ نظر چھِ ترٛاوان یہِ کیٛاہ چھُ؟ یہِ چھُ مَشکوٗک. یہِ چھُ مَشکوٗک. بوٗزِو وۄنۍ لاسٹٕچ اَکھ زٕ کَتھ وَنہو بہٕ تۄہہِ.
اقيو کی شاست پتہ یہ حرام مر کی چیز سانی زندگی من حرام اگر اشن تصور کی تم چ حرام و یم اس پتہ شم چ حرام اگر فکر کرو تم تراو اس کیا اس چ پتہ تم چ حرام لیکن یم چیز اس جے سمجھ چ کرن مگر چ حرام اس کا تراو تم شوشو فکر تر یعنی شاک چیز کرن جے سمجھ اس کی تراو مگر سو چ حرام کی چ تیت کی کیش مثلاً بہ ون تمن دون ترین کن کر بہ نشاندہی بجلی ژور بجلی میٹر لگت لنڈ تلنس تھوت تو پکان پاور یہ کیا سمجھو یہ ڈپارٹمنٹ مجھے فون بی ایس این ایل ڈپارٹمنٹس من ساری فون امس امریکہ ستن کر گھر ستن کر دوست احبابس کم پہ آفس کے فون پہ یا کن سکولس من کن آفسس من فون کم خطر سہنا آفس پرپز خطر اس یہ فون وی کر استعمال کر سرس خطر یہ کیا اس امی بچو یہ پونس یہ کور ٹھیک اتھے پہ کرائے بچاو کھینس کرائے مکلو ساروی کھت مشکل بیس ونان پوز پوز یہ زبردست فکر فکر زبردست اس کر ترائے گورمنٹ رزن یعنی نوکر بنائے زبردست فکر اگر یت من ون کمس کمس نوکری ضرورت سہ کس نس نق تل تز تل کیاز یہ ورنہ رز ترا نل کمچ غلامی رز چھ یہ پن پان پابند تھا اللہ تعالیٰ یت من خبر کتنا جوان سہ صلاحی دن اس پان اگر سہ کھڑا گھس پان ہوت نا کی پنچہ نفرن پکنائے پانس پہ سہ گھ ہمت آسنی امس مزاج روزہ گردن پھٹرت کمس تک تو وارا بہ دن بہت امہ حیثیت ون کی بہت بیک حیثیت ون اگر کھانا دن ہت آز ملازم لوگ ہائے افسوس وی سے چانہ موجود ون مبارک چھ ورنہ اس میں دل کر تجارت کر کیز می تنخواہ تیس ٹھیک لچھ روپیہ رودم تنخواہ بہت لچھا رود یہ تنخواہ مگر حلال روزی نا نس کیاز بہ دم ڈیوٹی امس کچا دس دی پریویٹ نوکری استن یا سرکاری نوکری استن یہ تنخواہ اکس خاص وقت مثلا دہ ٹو ٹور یہ ات تنخواہ اگر ام دہ ٹو ٹورس من اک گھنٹہ کور کم چاہے ینس من چاہے گھنس من چاہے منزس اکہ گھنٹہ کی تنخواہ ان خطر جائز کیا ون سمجھ یہ جائز اچھا واریہ عجیب غری مے ون بس ون تم ژور ون بس ون سہ حرام آمدنی یت کن ذہن چھ بہت دن اس ملازم اس اوڑ گھنٹہ ژور کر ام وقت اڑس گھنٹہ دن ڈیوٹی مگر تنخواہ روٹ نا ام اوڑ گھنٹہ تہ کن یہ کیا چھ ان خطر حرام حرام اڑ مثلاً خاص طور پر یمن کم افسرا آس تمس چھ حالانکہ اختیار سہ چیز کی تم روٹمت پانے مثلاً کالج یونیورسٹی اس سکولن من اس زن ہیڈ ماسٹر پرنسپل یمس نفرس پی کام رسانا امس مے حض انو ماز پاو کت وان پہ ان ماز پاو حض ان تو پتہ کھالن پانس ست کالچس گھر یہ پرنسپلس ہوان اجازت بہت ون سہ چیز اس گھنا امی اور کم کم گپل گھنا بہت ون بنم اخ تاکہ پیٹم در تھی پانے فکر یہ ام ہوت کمس اجازت پرنسپلن دس نیر گس اے گو یا اوڑ گھنٹہ دت کت ماز انس کن اجاز یہ اوڑ گھنٹہ تھی امی تنخواہ تہ ان خطر حرام کیا یہ کن اجازت گو اے کن اجازت گو پرنسپلس یہ اجازت یہ ترائے نفرس امس دیت گورمنٹ یہ طاقت امس صرف یسان لیو رٹ ثتہ لیکھ گو امس عمل کیا کرن اڑ گھنٹہ کیا لکھیں ہے تیلی گھنس پگہ سہ ام تنخواہ من
تمس افسرس ہیون اجازت یمس نو چھ یہ تہ ستی مے ستی گسان مے ستی چھ واریہ پھر گسان ہسپتالس من گسان ونی زن کار آس نی کانت کان ون تمس دون تم چھن سہ کیا چھ تتھ ون پانچ روپیے چھ آس ہیون کن دہ روپیے چھ ہیون غالباً آس دہ روپیے ون ہیون اے نہ حظ نیرس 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 کس چھ ون زن حظ نہ حظ رٹو حظ رٹو حظ نیر حظ زن تیل ترو چند من جلدی مہ کھ یو سمجھ تیل کیا مس ترو کر چند مز میتھی ترو اختیار دہ روپیے ترس امس ہے اختیار ترس اللہ اکبر حضرت تھانوی علیہ الرحمہ کیا ام حلال تھوان امتیاز تم درائے اک دہ سفر کرنے ٹرین سامان ست سکے سفرس من بہرحال اخ متعین مقدار آن وزنچ تلنس اجازت ٹرین من اخ ہوائی سفرس من جہاز من اخ حضرت باسو مے سامان تمہ کھت زیادہ اجازت اکس پیسنجرس یہ گو تتنس ریلوے اسٹیشنس پہ یہ تولنے خطر کس تتہ زان پہچان وول کس تھی زان حضرت تھانوی رحمت اللہ علیہ تم حضرت تس کیا کر اشر وان سی ملزم پتہ تس کیا کر نیر حس مذبر فکر حضرت تھانوی علیہ رحمت امس سمجھا مگر دل گوس پھٹ دس ہے بایا نہ بتے پھسو دس تس دے کس رٹی دس ہے مے برہ گھن مے بہ تھا یہ نفرس ونت اس ٹرین من سیس پکڑ دکڑ کر تمہیں تھب گوڑے ونت حضرت ہندس سامانس ات سی نا چھیڑ خانی حضرت فرمس چون یہ گاڑ کوت تین روز دس ہے یہ روز فلان سٹیشن حضرت فرمس تمہیں برہ تھی گھن ام دس فکر بھر یہ تھی تمہیں برہ مس نفرس ونت کمس تتہ پہ اس کھس نا نا اخ وسان بیا یہ تمس ون یت پہ دس ہے پہ سہ کوت مے تمہیں برہ تھی گھن ہم دس حضرت یہ تھی بیس اکس ون سہ برابر ٹرین ہندس انڈس تین یوتان یہ ٹرین حضرت فرم مے تمہیں برہ تھی گھن گئی حیران دس تمہیں برہ کت گھن ٹرین توتھی تین دس مے تمہیں برہ تہ گھن میون سفر ام برہ میون سفر اک دہ اللہ تعالیٰ سندس دربارس مجھ مس چم گاڑ پکنم اوتان تت کس گاڑ آم چون تت ون نا مے رو سی زائد سامان پکنو تنگ منگے اللہ احساس کیا تر نا ہمس تہ کت فکر اس تھی یہ چیز خبر اور اس تمہ خوش بہ تروس یتھے پہ بہ کیا تروس کت تروک یتھے پہ کت اس کن جائے ہند قانون جائز قانون تمہ پابندی سے لز اکثر گسان یہ پیم ات پہ یاد یہ تم چیز حضرت تھانوی علیہ رحمہ تھانہ بونس مدرس اس تیت مستقل اخات آسان الگ سہ کم خطر آسان کہ استاد کوتہ کم کر تنخواہ رت کیا تم وقت لوگمت دچھن کھول پن کامین سہ کیا تم کر تیز اس تربیت حضرت تھانوی علیہ رحمہ تمو کرم استاد اس مثلا بہ استاد مدرسس من بہ سم وقت پرناون یہ مدرس دتمت یہ وقت کم خطر پڑھنا خطر امہ وقت شرین ات مزہ مے پتر امس اس یہ کت آو سم مے کون وقت ونکس ون آو یہ تو امس پے مے دہ منٹ دین دمہس نا امس ترنی فکری دپ ہے ٹھیک ہے پان مے ٹھے نا ضروری کم یہ ٹڑش تی اس لیے بیا پریشانی ون دت امس کس منٹ دہ منٹ یہ سم وقت وچن آو رشتہ دار اس فوراً دن گاڑی نظر کس بجے کاپی اس لکھن کس بجے او کس رشتہ دار مکلے تمس کت تو درو فوراً پہ کس بجے تو لچھان یہ رشتہ دار اس وقت اسم تعلیم ہندس وقت مز بوزو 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 دین کت ون اللہ پن پتہ اسم کر حساب یت دہس یہاں گمت پنہ خطر یت دہس یسان یسان رتس کتہ گنٹہ تم سوزان لکھت یتن گنٹن ہند تنخواہ کرو اس کم یتن گنٹن ہاں اس بانڈی پورہ پھن تس استاد بہن ات پہ پرنا تمس پہ کن لکھت اخ پوسٹر اخ حضرت تھانوی ہند کیا حضرت تھانوی آو پرسن ہت حض اس کن وز رشتہ دار یہ مسلہ ات وقت مز یم وقت شرے پڑھنا وی حض دس تمس دہ منٹ کتہ دس مگر اس دی تم دہن منٹن بدلہ پتہ وہ منٹ فکر چھو تر بیاکھ مسلہ
یعنی یِم 10 منٹ اَسہِ دِتۍ مَدرَس کہِ وقت یہِ کہِ بیٚیِس, اَسہِ حظ دِتۍ تِمو 10 منٹو بَدلہٕ پَتہٕ یِمَن طالبہِ علمَن 5 منٹ. کاروٲیی حظ دِتۍوُکھ 4:30 حظ چھِ مثلاً تعلیٖم ہُنٛد گَنٹہٕ کیٛاہ گژھان ختم, اِختِتام, چھُٹی. اَسہِ حظ دِتۍ 4:30 پَتہٕ 20 منٹ. کٕمَن اَتھ گژھِ حظ تَلٲفی؟ یہِ ووٚتھا نَکھ 10 مِنٹَن کوتاہ دِتۍ؟ اگر بہٕ یِم مولوی آسہٕ ہا بہٕ کیٛاہ دَپہٕ ہَس, ہاے سُہ کیٛاہ تۄہہِ 10 مِنَٹ دِتِتھ علاوٕ, اَتھ کیٛاہ پَرواے. حضرت تھانوی ٲس, حضرت تھانوی فرمو, فرضَس اگر 100 لَچھ نَفل تہِ لَرِ تھاوُن فرضَس گژھِ نہٕ مُقابل کینٛہہ. چھُو سُہ یعنی أکِس اِنسانَس اگر اَکھ فرض چھُنہ بارِ, اگر یہِ 5 نَفر پَرِ فرض وَسہِ نہ, أمِس کیٛاہ چھُ, یہِ چھُ بارِ أمِس یہِ فرض. حضرت فرمو, یُس وقت تۄہہِ گورمٮ۪نٛٹَن دیُتمُت چھُ 2:00 یُس وقت تۄہہِ مَدرَس والٮ۪ن دیُتمُت چھُو تۄہہِ تِمَن, یُس وقت تۄہہِ نوکَرو یُس ایز یہِ موٚزوٗر پیش أمِس مٲلکَس دیُتمُت چھُو, اَتھ منٛز یُس تۄہہِ وقت پنٛنہِ ذات خٲطرٕ اِستعمال کوٚروُ یہِ اوس فرض, اَمہِ پَتہٕ یُس تۄہہِ وقت دیُتوُ یہِ چھُ نَفل, یہِ ہیٚکہِ نہٕ بِلکُل اَتھ مُقابلَے کٔرِتھ. اللہ بہرحال کَتھ آیے, حلال کَماوُن کیٛاہ چھُ فرض, مگر یہِ تھٲیزیو بیٛاکھ کَتھ یاد, یہِ روٗد بیٚیہِ أڑۍ لوٗکھٕے, فرایضو پَتہٕ فریٖزَتُم بادَل فرایض. یعنی اَہم یِم فرض چھِ نہ, روزٕ نٮ۪ماز, زکات, حج, تِم چھِ گۄڈنِکۍ درجِکۍ فرض. یہِ چھِ دوٚیمہِ درجُک فرض, کُس؟ حلال کَماوُن. یہِ کیٛازِ ووٚنُکھ؟ اَمہِ موٗجوٗب کہِ کُنہِ وِزِ گژھِوٕ تۄہہِ ٹَکَر, کٕمَن ژٕ 5 مِنَٹ دِوا بیٚیہِ, ژےٚ چھُ وَننٕے. یعنی کُنہِ وِزِ چھُ گژھِ یِمَن ٹَکَر, کَتھ کَتھ, گۄڈنِکِس درجہٕ کِس فرضَس تہٕ بیٚیہِ یَتھ دوٚیمہِ درجہٕ کِس فرضَس. یعنی یِم ٹَکرَن کُنہِ وِزِ, تَمہِ وِزِ کیٛاہ کٔرِو؟ گۄڈنِکۍ درجہٕ فرض, ییٚتہِ کوٚرُکھ أتی کٔرِ فریٖزَتُم بادَل فرایض. اَمیُک درجہٕ چھُ دوٚیِم, گۄڈنیُک درجہٕ کَتھ چھِ, ہُمَن اَہم فرایضَن یِمَن سٲری زانن, روزَن نٮ۪ماز زکات, سُہ چھُ گۄڈنیُک درجہٕ. اگر اَتھ سۭتۍ یہِ ٹَکرِ تَمہِ وقتہٕ کیٛاہ چھُ کَرُن؟ یہِ دوٚیمہِ درجُک فرض چھُ ترٛٲوِتھ ژھُنُن, کُس چھُ کَرُن تَتٮ۪ن؟ حضرت مُفتی تقی صٲب فرماوان, دامت برکات ہُم, اللہ پاک کٔرِنۍ تِمن عُمرِ برکت, رٲش کَرنَکھ, تِمن تہِ کٔرِو کوترٕ حملہٕ, کَم ایجنسی چھِ, اَتہِ چھا تَران فِکِر کٔمِس کَر مارن تہٕ کیازِ مارن, چھُنہٕ تَران فِکرِ. سُہ چھُ لیکھان کہِ مےٚ حظ سَمکھیو ڈاکٹر صٲبَق, تٔمِس اوس یِہوے دھوکھ کہِ خدمت یۄس مخلوقٕچ خدمت, یہِ تہِ چھِ عبادت, چھنا عبادت؟ یعنی أکِس بیٚکِس بکار یہِ کیٛاہ چھُ؟ دوٚپُن حظ بہٕ حظ چھُس کران ڈاکٹری صرف اَمہِ غرضہٕ خٲطرٕ, مےٚ چھُنہٕ پونٛسہٕ مطلوب کیٚنٛہہ, بہٕ چھُس پونٛسہٕ صرف عوامٕچ خدمت. پَتہٕ حظ چھُس بہٕ آسان یوٗت زیادٕ آوُر عوٲمی خدمت منٛز, مےٚ نہ حظ چھُنہٕ موقعہٕ مِلان نٮ۪ماز پَرنَس, بہٕ حظ چھُس پَتہٕ پَران کَر کالچَس, پَران چھُس مگر کَر دۄہلہِ نہ حظ چھُس پَران اَمہِ مُرزٕ, تِکیٛازِ بہٕ کیٛاہ چھُس آسان کَران, پونٛسہٕ نہٕ, بہٕ چھُس نہٕ پونٛسہٕ موٗجوٗب یہِ کَران چِناچ کیٚنٛہہ, بہٕ چھُس یِتھٕے پٲٹھۍ کَران بِل فرض مُفتی علاج کَران خدمت کہِ جذبہٕ سانَس, اور خدمت تہِ چھَنہٕ حظ عبادتھٕے, گوٚو بہٕ چھُس نہٕ بَدَل کانٛہہ کٲم کَران, بہٕ کیٛاہ چھُس کَران؟ اللہ اکبر. حضرت فرمو, ژےٚ چھُ شیطانَن بوٚڑ دھوکہٕ دیُتمُت, یۄس خدمت یۄس عبادت چھِ یہِ چھِ دوٚیمہِ درجِچ عبادت, چھا کِنہٕ نہ؟ نٮ۪ماز یۄس عبادت چھِ گۄڈنِچ, ییٚمہِ وِزِ یِم ژٕ ٹَکرَن, یعنی یورٕ چھُکھ ژٕ خدمتَس منٛز لٔگِتھ کٲنٛسہِ, یورٕ گٔیی بانٛگ, یِم ٹَکرے نہ وٕنۍ زٕ, یورٕ چھے خدمت کَرٕنۍ, یورٕ چھے نٮ۪ماز پَرٕنۍ, ژےٚ کیٛاہ چھُے حُکُم؟ سَمجھو, یورٕ چھے دُکاندٲری, یورٕ گٔیی بانٛگ, حلال چھُکھ نہ کَماوان, اگر نِیت چھے حلال کَماوٕنۍ یہِ تہِ کیٛاہ چھُے فرض, مگر کٔژمہِ کَتھ درجُک, یورٕ یُس مانٛگ گٔے یہِ کَمہِ درجُک چھُے, ژےٚ کیٛاہ چھُے کَرُن؟ دُکان بنٛد. اِنسان چھُ اکھ اکھ چیٖز ہیٚچھُن, یہِ نہ حظ یہِ تہِ چھُ فرض, بہٕ کَتھ منٛز چھُس, گوٚو ڈوٗنۍ کُلِتھ کھٔسِتھ چھُنہٕ بۄنٕے وَسان, ییٖتِس کالَس نہٕ ڈوٗنۍ کُل مۄکلایہِ چھٲنِتھ, اَدٕ پیٖشَن تہِ پٔڑتَن أتی, دِگر تہِ پٔڑتَن أتی, مگر یہِ چھُ ڈوٗنۍ کُل. ظٲلِم کۭتیاہ چھِ أسۍ, دانہِ گۄنۍ ترٛاوو أسۍ ییٖتِس کالَس ہَسا مۄکلِن حظ, ہَتو بانٛگ قزا لٔج نٮ۪ماز گژھنہِ, وۄنۍ مۄکلاوو دانہِ گۄنۍ پَتہٕ پَرو, کۭتیاہ ٲسۍ تِم اہل اللہ, اللہ اکبر, مطلب کیٛاہ کیٛاہ اوسُکھ تھاوُن, جُمعہٕ کِس نِسبَتَس پٮ۪ٹھ کۭتیاہ چیٖز چھِ عجیٖب, کیٛازِ دَپان جُمعہ دۄہ گژھِ نہٕ کُلسٕے کھَسُن, کیٛاہ گژھِ نہٕ, جُمعہ دۄہ گژھِ نہٕ گاڈٕ رَٹنہِ, ہے ٲسۍ نہ حظ یِم کۭتیاہ عام ٲسۍ یِم کَتھٕ, وۄنۍ ووٚن مےٚ ہیٚیو مولوِیو, دوٚپُکھ ہے یہِ چھُو جٲیِز, کُس جُمعہ دۄہ چھُ کُلِس کھَسُن, کیٛاہ پَرواے, اَتھ کیٛاہ پَرواے, اور
جمعہ دۄہ چھُنہٕ گاڈٕ رَٹنَس تہِ کینٛہہ پَرواے. ہے دَپان ہے کُلِس دۄہ یُس کھَسہِ جُمعہ دۄہ تہٕ سُہ گژھِ بۄن. دوٚپُن ہے کیٛازِ گژھِ بۄن؟ خلقُن ژوٚل خوفٕے. اِسلیے چھِ وۄنۍ جُمعہ دۄہ تہِ کوٚت کھَسان کُلٮ۪ن. یہِ اوس پرٛانیو بُزرگو, یہِ اوس نہٕ فتوا تِمو دیُتمُت کینٛہہ. یِمو اوس بَنومُت مِزاج جُمعہ دۄہ گٔژھ یِم روزٕنۍ صُبحن پٮ۪ٹھَے گَری, تاکہِ جُمعہ دۄہ یی ہے یِمَن اَصٕل پٲٹھۍ عبادتَس. تَتھ اوس نہٕ دوٚیِم کانٛہہ, یہِ اوس نہٕ فتوا کینٛہہ, یہِ اوس صرف کَمہِ غرضہٕ خٲطرٕ؟ جُمعہ دۄہ چھِ عبادت نیرِ. کیٛازِ یُس زٔمیٖندٲری گوٚو کُلِس کھوٚت, یہِ وَسہِ نہٕ وۄنۍ واپَس. یُس گاڈٕ رَٹنہِ گوٚو سُہ چھُ تیوٗت خطرناک کار, اَتھ وَنو وۄنۍ بدل کار کینٛہہ, خطرناک کار وَنوس. یہِ چھُنہٕ یَلہٕ ترٛاوان, یہِ ؤسۍ پرٛانٮ۪ن نظرَن. تہٕ بہرحال یہِ تہِ چھِ اَتھ اَندَر کَتھ آیہِ, حلال کَماوُن چھُ فرض. کیٛاہ چھُ حلال کَماے ہِنٛز طلب؟ اِسلیے گژھِ ہر وقتہٕ اِنسان روزُن کَتھ اَندَر حلال. لاسٹٕچ کَتھ یَتھ منٛز مہ آسن کینٛہہ تِم, یِمَن وۄنۍ زِندگی منٛز حرام کَمٲے آسہِ وٕنکٮ۪نَس پرٛیزَنٛٹ, بٮ۪نٛکُک مُلٲزِم, لایف اِنشورنَسَس منٛز اٮ۪ل آی سی, مٔزیٖد تِم یِمَن منٛز مشکوٗک آمدٔنی آسہِ, یِم پیٚیہِ مےٚ زٕ ڈِپاٹمٮ۪نٛٹ یاد. کیٛازِ بٮ۪نٛکَس منٛز چھُ اَکثر کار گژھان کَتھ سیوٚد کیٚنٛہہ اعتبار. اٮ۪ل آی سی یُس پالِسی چھِ اَتھ منٛز چھُ سیوٚدُے, یہِ چھُ زار. دَہ رۄپیہِ ترٛایہِ مُمکِن چھُ اورٕ یِنہٕ کِہیٖنۍ, مُمکِن اورٕ یِم پنٛژاہ لَچھ تہِ, یہِ چھُ زار. یِم دۄشوَے آمدٔنی مثلاً اگر کینٛژَن افرادَن آسہِ اور کینٛژَن اگر سوٗد آسہِ تُلمُت, کیٛاہ آسٮ۪کھ تُلمُت, یاد تھٲیزیو یِم اٮ۪ل آی سی پالسی یِمَن چھو, تِم کٔرِو فوراً بنٛد, فوراً کٔرِو بنٛد. قۄربٲنی دِیِو ییٚتہِ ٲخرَتَس منٛز دِیِو رۄبہِ نام. کٲنٛسہِ اگر رۄپیَس زٕ لَچھ چھُو بٔرمٕتۍ, اگر کینٛہہ تَرِ واپَس رٔٹِو, اگر نہٕ کِہیٖنۍ ژھٕنِو أتی دٲرِتھ, چھُ واریاہ بوٚڑ جُرُم. کینٛہہ چھُ دُکانَن کَران اِنشورنَس, کینٛہہ چھُ مکانَن, آز چھِ جَرسی گامَن تہِ کَران اِنشورنَس. پوٚز اَکھ گوٚو سُہ چیٖز یَتھ نہٕ گورمٮ۪نٛٹ مانی اِنشورنَس بغٲر, تَتہِ چھِ أسۍ مجبوٗر, سۄ گٔے گٲڑۍ. یعنی گاڑِ چھِنہٕ گورمٮ۪نٛٹ دِوان کاغذات مانان معتبر کینٛہہ, ییٖتِس کالَس نہٕ تَتھ کیٛاہ آسہِ. تَتھ تہِ چھِ وۄنۍ اِنشورنَسَس قٕسٕم, گاڑِ چھِ تۄہہِ منٛز واریاہَن. گاڑِ چھُ اَکھ اِنشورنَس یُس ساروی کھۄتہٕ کَم, تَتھ چھِ وَنان تھٲڈ پارٹی. کیٛاہ چھِ وَنان تَتھ؟ تھٲڈ پارٹی مطلب گوٚو سُہ چھُ گورمٮ۪نٛٹَس اَکھ کَمٕے آمدٔنی اَسہِ پٮ۪وان اِنشورنَسُک دیُن. اگر گاڑِ نہٕ کانٛہہ نۄقصان وۄقصان واتہِ, تَتھ تَرِ نہٕ کٕہٕنۍ, ہُہ چھُ اَسہِ پٮ۪وان مجبوٗرَن دیُن. اور گاڑٮ۪ن چھِ صرف جٲیِز یِہوٚے اِنشورنَس. کُس اِنشورنَس؟ تھٲڈ پارٹی. شُروٗعس منٛز چھِنہٕ مانٕنۍ کینٛہہ, مگر دوٚیمہِ ؤری پٮ۪ٹھ چھِ غالباً تھٲڈ پارٹی اِجازت. اِسے گاڑٮ۪ن کٔرِو تھٲڈ پارٹی, باقٕے تَمام اِنشورنَس کٔرِو ختم. اِنشورنَس مطلب گوٚو ژٕ چھُکھ پَنُن پان حوالہٕ کَتھ کَران, ژٕ چھُکھ گۄڈَے اَکھ اُمیدا کَران مےٚ دَزِ شاید دُکان, اَوَے کوٚرتھَس مےٚ نِن شاید یَتھ ژوٗر. دَنی مہٕ کٔرِو, توکُل کٔمِس کٔرِو؟ اللہ پاک. ایمان گوٚل چھُ یُتھ آسان. یِم وۄنۍ یژھن نوکرین منٛز چھِ, تِمن مُتعلِق چھُ علامہ صاف فرماوان, تِم کٔرِنۍ فوراً بدل کُنہِ کامہِ ہُنٛد, حلال کَمایہِ ہُنٛد تلاش. کیٛاہ کَرن؟ حلال کَمایہِ ہُنٛد تلاش. ییٖتِس کالَس حلال کَمایہِ ہُنٛد تلاش ییٚمہِ دۄہ گژھِ, تَمہِ دۄہ ژھٕنِو نوکری ترٛٲوِتھ. اور ییٖتِس کالَس نہٕ حلال کَمایہِ ہُنٛد تلاش تِمَن گژھِ فرماوان, تیٖتِس کالَس روزِ نہٕ بادِلہِ ناخاستہ یہِ نوکری کَران. مگر نوٚو حلال روزگار ژھانٛڈٕنۍ تِتھ پٲٹھۍ زَن چھُیی نہٕ یِمَن. کٲشِر پٲٹھۍ دوٚیمٮ۪ن الفاظَن منٛز, اَکھ لوٚگ بٮ۪نٛکَس منٛز مُلٲزِم, یِتھ پٲٹھۍ اَمہِ برونٛٹھ اوس نوکری ژھانٛڈان, کیٛاہ کیٛاہ اوس کَران؟ ییٚتہِ کُنہِ فارَم اوس نیران, یہِ کیٛاہ اوس؟ وۄنۍ لوٚگ یہِ, فرماوان چِناچ أمِس لوٚگ تَمہِ وقتہٕ, لوٚگ یہِ اوس وقتی طور پَر, أمِس اوس نہٕ دوٚیِم کٕہٕنۍ روزگار, وۄنۍ ہَسا چھُ لوٚگمُت اَتھ منٛز. فرمان یہِ روٗزِن اَتھ منٛز, مگر نوٚو نوکری ژھٲنٛڈٕنۍ تِتھَے پٲٹھۍ زَن چھُیی نہٕ مُلٲزِم. اگر اَتھ اَندَر أمۍ کوتاہ تھوٚو, یہِ چھُ اِنَّ اللہ پَگاہ مُجرِم. حلال حرام کَماے نِش چھُ پَنُن پان بَچاونٕچ کیٛاہ کَرٕنۍ کوٗشِش کَرُن. رِزقہِ حلال تہِ چھُ بہرحال دیٖنُک اَکھ حُکُم اَکھ. اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے حلال نصیٖب, اور یُس حرام چھُ اللہ پاک بَچٲیِن تَمہِ نِش.